المؤمنون يخافون الله ويشفقون أن يسلبوا ما أعطوا من الهدى أكثر واتا اللهم صل على محمد. السلام عليكم ورحمة الله وبركاته. خداوند کریم تھے بن سارنی با صحت و با سلامت آمین. سارنی ہندس علمس ایمانس معرفتس اعتقادس تو محبت محمد و آل محمد مزید مزید اضافہ عطا آمین. یہ مجلس ہند تمام ثواب برکات فیوزات حسنات اسن اسی سارنی نصیب آمین. مے کور امام جعفر صادق علیہ الصلوۃ والسلام سن اکھ لوکٹ موکٹ حدیث تہ برو کن بیان. امام جعفر صادق علیہ الصلوۃ والسلام وفات اس اوتر پٹھ مے دپ ام سن دی حدیث پارو یوسی پنے صحابیس ابن جندبس نصیحت کران چھ اکھ نصیحت تج مے اکھ ٹکرا تل مے سہ کور مے تہندس خدمتس مز بیان مگر ام برو ون بہ کت موضوع نبر کہ اتن چھ جناب حجت الاسلام والمسلمین مولانا شاکری صاحب تو دل گو سٹھا شاد یہ زیارت کر یتن تو بی یہ بوز کیم چیتن مسلسل یوان تبلیغ دین خاطر نماز خاطر اللہ تعالیٰ کرن تہند یہ سمن تو پرن قبول تو لہذا ات دینی کام اخرت چہ کام لول برن چھ پت مسلمانس پٹ فرض. اس کتھا گیس نہ گسن کہ نماز تہ آس جماعت تہ آس جماعتس مز برن چھ اک پائبند اک ات پر تسبیح چھ نا تسبیح چھ پان ون پان گنڈت برو ہیر کن چھ امام اک اتھے پہ پریت کھان انسان اخس سن واٹ تھوان اتھ پہ تسبیح ہند دان تھوان اخس سن واٹ اتھے پہ پان و تسبیح ہند پہ واٹ تھوان یہ واٹ گھن ثٹن کی تو نماز جماعت امیک اخ عملی تفسیر اخ عملی تفسیر لہذا اتن ات گھ لول تہ بر نماز جماعت گھ برپا تہ کر بی ثواب تک ون سہ تھی میان کھت ثر پائے ات کتیا ثواب چھنا سہ ما ون ضرورت اتن سہ مولوی صبن ووت تہ اٹ لٹ بہرحال یہ بوزت گو دل واریاہ شاد واریاہ خوش. دویم کت یوتا ونکس نبر کن سپیکر چھنا یل اندر کن چھ یہ نا اندر کن ساؤنڈ بوکس بہت زیادہ اس اندر کن ضرورت نبر کن بندے کر وغیرہ نبر کن گڈن دہن منٹن تھا یہ لکھ ما یہ پہ گھس بند کر اندر کن گھس آن نبر کن آواز اندر کن تھی بوزانی یہ سیدھی کتا بوزن چھ نبر کن اندرم یتن گھس نا آن یہ ساؤنڈ باکسا گھس آن کت نیر اصل اندر کن نن ہچ کت راوان. بہرحال اللہ تعالیٰ دین تہس ات محبتس اجر عظیم تو روحی مقدس امام زمان علیہ الصلوۃ والسلام رضن اسارنی رضی انشاء اللہ. بہار انوارس مز حدیث اس میں پور عبداللہ ابن جندب حضرت عبداللہ ابن جندب یہ اس صحابی شیمس امام سند ایک دہ آو یہ امام جعفر صادق علیہ الصلوۃ والسلام نش مولا اعزنی مے کر نصیحت یل تہ نصیحت چھنا کرنے واز چھنا پرنے انسان چھ غافل روزان پتہ غفلت چھ مکلان واز بوزنس ست تہ چھو یہ پائے مز نیر ہے رسالت ماب نبی اعظم امیر کائنات حضرت محمد مصطفیٰ نیر ہے ات سمکھس حضرت ابو ذر دپس یا ابا ذر اعزنی ابو ذر تلا مے پرواز مے کر نصیحت بہ ونا تہ مے کرو نصیحت سوال مگر رسالت مابس ونا حضرت ابو ذرس ابو ذر مے پر نتس رسول اسلامس واز پرنے ضرورت کہین
گوٚو واز بوزُن واز گٔے نصیٖحت، سُہ گوٚو نہ چاہے مٮ۪مبر آسہِ نہ آسہِ، نفر پَرِ نفرَس واز کُنہِ جایہِ سڑکہِ پٮ۪ٹھ چھِ پٔرنَس واز، چھا ٹھیٖک؟ واز بوزُن چھُ اِنسان سٕنٛز غفلت کَران دوٗر. وۄنۍ پَرو یہِ حدیٖثُک اَکھ ٹُکرٕ، یہِ اوس خاص صحابی اِمام جعفر صادق علیہ الصلوۃ والسلامَس، آو اِمامَس خدمَتَس منٛز، مولا مےٚ کٔر نصیٖحت، مولاہَن کٔرنَس اَکٕے نصیٖحت، یبنا جُندب اِنما المؤمنون یخافون اللہ. اے عبداللہ ابن جندب، ژٕ چھےٚ پَے مومِن کُس گوٚو؟ مومِن گوٚو سُہ یخافون اللہ، یُس خۄدایَس کھوژان آسہِ، یُس بیگم آسہِ گوٚو نہٕ مومِن. نہ، شیخ سعدی فرماوان، دِلے بیگم تو اِن عالم نباشد، دِلے بیگم تو اِن عالم نباشد، اگر باشد بنی آدم نباشد. دِلہِ بیگم مۄہنیوٗ گژھِ نہٕ آسُن دُنیاہَس منٛز، بیگم چھُنہٕ شوٗبان. اگر وۄنۍ بیگم آسہِ تہِ سُہ گژھِ حیوان آسُن، اِنسان چھُنہٕ شوٗبان بیگم. یعنی ییٚمِس نہٕ کانٛہہ گنٛڈا آسہِ، ییٚمِس نہٕ کانٛہہ غما آسہِ، نہ یہِ گوٚو نہٕ مومِن. فرماوان چھُس آسمانہِ اِمامتُک شیٚیِم آفتاب، شیٚیِم خورشیٖد، حضرت اِمام جعفر صادق، گۄڈٕ کَروس حدی اکھ صلوات. یبنا جندب اِنما المؤمنون یخافون اللہ، مومِن گوٚو سُہ یُس خۄدایَس کھوژِ، یُس گنٛڈٕ روٚستُے آسہِ سُہ گوٚو نہٕ مومِن. قدمَس قدمَس پٮ۪ٹھ آسہِ خۄدایَس کھوژان، یہِ گٔے اکھ خصلت مومِن سٕنٛز. تۄہہِ چھو پاے دوٚیِم خصلت کیاہ چھےٚ؟ وَيُشْفِقُونَ أَن يُصْلَبُوا مَا أَعْطُوا مِنَ الْهُدَى، بیٚیہِ سان مومِنَس تَرَدُد ہیوٗ. یُشْفِقُونَ گوٚو تَرَدُد، تَرَدُد ہیوٗ آسان. کَتھ پٮ۪ٹھ چھُ تَرَدُد آسان؟ کہِ یہِ مےٚ سا یہِ کینٛژھا مےٚ ہِدایت دِنہٕ آمٕژ چھےٚ، یہِ گٔژھ نہٕ مےٚ خۄدا واپَس نیُن کُنہِ ساتہٕ. یُشْفِقُونَ، یُشْفِقُونُک لفظ چھُ درٛامُت شفق منٛزٕ، شفق، کٲنٛسہِ چھِ کَران ناو اِشفاق، چھِنا کَران ناو اِشفاق، یُشْفِقُونَ چھُ شفق منٛز درٛامُت. شفق گوٚو ییٚلہِ صُبح پھۄلان چھُ، پَتہٕ چھِ یِتھٕے پرٛو پٮ۪وان، پرٛو پٮ۪وان. اگر نفرا تھاوُن پانٛژَن شٮ۪ن دۄہَن کُنہِ اَنہِ گٔٹۍ کوٹھرِ منٛز بنٛد، پَتہٕ آسہِ تٔمِس پَیی صُبح چھا کِنہٕ دُہُل چھُ، روتُل چھا کِنہٕ دُہُل چھُ، صُبح چھا کِنہٕ شام چھُ، پَتہٕ مہ لَگیٚس بِچٲرِس پَے، گٔر ؤر نِمو ژوٗرِ، پَتہٕ کَڑون یہِ مٔنٛزی نٮ۪بر، دوٚپُس وَن سا اَسہِ صُبح چھا کِنہٕ روتُل چھُ. صُبحٕچ ییٚلہِ سُہ پرٛو چھُنا پھَلان، ییٚلہِ پہاڑٕ پیٚٹھۍ سۄ یِتھٕے سُہ وٕنۍ چھُ آفتاب آسان کھَسنَے، أمِس دَپو تَل سا وَن یہِ چھا شام وقت کِنہٕ یہِ چھُ صُبحُک وقت، أمِس گژھِ تَرَدُد ہیوٗ اَتٮ۪ن، دَپہِ ہے شام وقت چھا کِنہٕ، دَپُس دۄہ چھا لوسمُت کِنہٕ کھَسان چھُ. أتھۍ چھِ وَنان شفق، چھا صحیح کَتھ؟ مومِن کُس گوٚو؟ مومِن سٕنٛز گۄڈنِچ خصلت گٔے یہِ چھُ خۄدایَس کھوژان، یہِ گۄڈنِچ خصلت. دوٚیِم خصلت گٔے أمِس چھِ پنٛنِس ہِدایتَس نٮ۪سبت شفق آسان، اِشفاق چھُ یہِ آسان. اِشفاق گوٚو تَرَدُد، یہِ چھُ کھوژان، یعنی یۄس مےٚ ہِدایت خۄدایَن دِژمٕژ چھِ یِتھ نہ یہِ اَتھ منٛز نیٖرِتھ ژَلن. کۭتیاہ مومِن تہٕ کۭتیاہ مُسلمان وٕچھکھ ژٕ تِم زِندگی گُزٲرٕکھ ایٖمانَس پٮ۪ٹھ پوٗرٕ زِندگی، ییٚلہِ بُزرٕگ گٔے نہ پٔتمٮ۪ن دۄہَن ڈٔلۍ تہٕ مۄکلے گٔے جہنمَس، زانہکھ یِتھ نَفر؟ مےٚ چھِ وٕچھمٕتۍ. کۭتیاہ نَفر ٲسۍ تِم یِمو زِندگی گُزٲر بے ایمٲنی پٮ۪ٹھ، گۄناہ گار، اِسیان کار، خطا کار، ہُپٲرۍ یَپٲرۍ حرام، یِتھٕے ٹھِلاے یِمَن اَکہِ دۄہ یِتھٕے ٹاس دیُت خۄدایَن، پَتہٕ پھُٹۍ پٔتمٮ۪ن دۄہَن پھیٖر یِم پٔزۍ پٲٹھۍ بَنے مومِن، نیران درٛایہِ جنتی. زٕ خصلت چھِ اِنسانَس منٛز، دۄیہِ قٕسمہٕ اِنسان چھِ، کانٛہہ سا آسان پَنٕنہِ پوٗرٕ زِندگی ایٖماندار اینڈَس نیران بے ایمان اَمہِ دُنیا منٛز ختم شُد، کانٛہہ آسان پَنٕنہِ پوٗرٕ زِندگی بے ایمان اینڈَس گژھان ہِدایت نیران ایٖماندار اَمہِ دُنیا منٛز. تۄہہِ چھو پاے مَسلہٕ کیاہ چھُ؟ اینڈ چھُ اَصلی مَسلہٕ. أتھۍ چھِ وَنان سانہِ شریعت کہِ ٹٔرمِنالجی منٛز عاقبت بخیر، تہٕ تروٗ فِکرِ، یعنی اینڈ چھُ وٕچھُن کٔمِس کیُتھ چھُ، اینڈ چھُ وٕچھُن. نیر تہِ ترٛاو صدرِ اِسلام کِس دورَس کُن نظر، کۭتیاہ مُسلمان ٲسۍ تِم یِم سَکھ ٲسۍ گۄڈٕ مولاے کایناتَس دٔچھِنۍ تہِ کھووٕرۍ تہِ، یا علی أسۍ چھِ ژے سۭتۍ، یا رسول اللہ أسۍ دِمو جان، اینڈ وٕچھ کیاہ گوٚوکھ، بے ایمان درٛاے اَمہِ دُنیا منٛز. بہٕ دِمہٕ وۄنۍ اَکہِ مِثال،
گۄڈٕ سَمجاو بہٕ عاقبت بخیر کیاہ گوٚو، پَتہٕ وَنہٕ بہٕ یہِ کِتھ پٲٹھۍ چھُ اِنسانَس نِش عاقبت یِوان نِنہٕ، خٲر چھُ یِوان نِنہٕ، شَر چھُس یِوان دِنہٕ. یہِ بوٗزِو تُہۍ وارٕ مگر اَصٕل پٲٹھۍ نہ پوٗرٕ سُہ دٮ۪ماغ تُہۍ مے کُنَتھ. ہاں اِنشاء اللہ اَکھ سلوات تھا پٔرِو. نفرا آسہِ سۄمبران، چیٖز آسہِ سۄمبران، أمِس چھُ گژھُن ؤری پَتہٕ، یہِ چھُ اَندر کوٹ روزان، أمِس چھُ گژھُن بَسنہِ ہور مین سُمبل، أمِس ووت ؤری سۄمبران گَرُک آیٹَم. مِثال دِمہٕ بہٕ، مِثال قٲلیٖن گوٚو رٮ۪تھا أنِن، کُرسی گوٚو رٮ۪تھا أنِن، صوفہٕ گوٚو رٮ۪تھا أنِن، پَلو گوٚو رٮ۪تھا أنِن، کیٛاہ تھانۍ گَرٕ سامان، پھین أنِن، فِرٛج اوٚنُن، کیٛاہ تھانۍ، سوٚمبرُن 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 تھووُن سوٚمبرِتھ. وۄنۍ وٲژ أمِس ٹرٛک، وۄنۍ ووتُس ٹِپَر، وَلہٕ سا بہٕ ہسا ٹِپرَس، أسۍ نِمو سُہ نٔیِس مکانَس منٛز یوٚت ژےٚ گژھُن چھی. ییٚلہِ وۄنۍ أمِس یہِ ٹِپرَس بَرُن چھُ، یِم چیٖز چھِنہٕ ہٮ۪کان ٹِپرَس وٲتۍتھٕے. مِثال مِثال دِمہٕ بہٕ، یا أمۍ أنۍ گٲڑی لۄکٕٹ، گاڑے چھُنہٕ واتان، یعنی یہِ أمۍ سوٚمبرو زِندگی منٛز، مگر ییٚلہِ نِنُک وقت ووتُس أمۍ ہیوٚک نہٕ یہِ نِتھٕے. فٲیدہ کیٚنٛہہ؟ أمِس چھا نۄقصان کیٚنٛہہ؟ أمِس چھُ فٲیدٕ، زِندگی کٔر أمۍ چھٔمۍ، زِندگی کٔرٕن زایہِ سوٚمبران سوٚمبران سوٚمبران. وۄنۍ ٲخٕر وقت ووت، وۄنۍ ٹرٛانَسپوٹ کَرُن اوس أمِس یہِ سورُے، اَکہِ جایہِ پٮ۪ٹھ اوسُس تُلُن بیٚکِس جایہِ اوسُس واتناوُن، أمۍ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ، یہِ پیوٚو سورُے أتی، پان درٛاو خٲلی ژھورُے تہٕ چھوٚنُے. فٲیدہ کانٛہہ؟ نۄقصان. یِتھَے پٲٹھۍ چھُ مومِن آسان، کانٛہہ مومِنا چھُ زِندگی منٛز نٮ۪ماز پَران سٮ۪ٹھاہ، اوہ سَکھ نٮ۪ماز، روزدار زَبردَس، ہَتھ سا رَجبَس منٛز تہِ، شابان تہِ، رَمضان تہِ، یہِ چھُ ؤری سۭتۍ أتھۍ سۭتۍ، قۄران، صدقہٕ، نِیازٕ، عزادٲری، سورُے چھُ یہِ کَران. ؤلہِ ٲخری وقت ییٚلہِ مَلک الموت برونٛہہ کُن پیوٚو وٲتِتھ، پٔتِم گٔر، چھِنہ وَنان کٲنٛسہِ پٔتمٮ۪ن گَرٮ۪ن، پٔتمٮ۪ن گَرٮ۪ن، ییٚلہِ پٔتِم گٔر وٲژ، تٔمِس ترٛوو أمِس سورُے أتی، پانہٕ تُل ژھورُے. یہِ چھِ ہٮ۪کان بٔنِتھ. أتھۍ چھِ وَنان عاقبت بخیر، ییٚمِس تَگہِ پٔتمٮ۪ن گَرٮ۪ن یہِ سورُے پانَس سۭتۍ نیُن، تَتھ چھِ وَنان عاقبت بخیر. وۄنۍ دِمہٕ بہٕ کیٚنٛہہ مِثالہٕ، یِہوٚے حدیٖث پَر بیٚیہِ. اِمام جعفر صادق علیہ السلام فرماوان أمۍ سٕے عبداللہ ابن جندبس، عبداللہ مومِن ہا گوٚو سُہ یُس پنٛنہِ پوٗرٕ زِندگی خۄدایَس کھوژِ، بیٚیہِ آسٮ۪س شفق، یُس فِکوٗن بیٚیہِ آسہِ کھۄژان، یُتھ نہٕ یُس مےٚ سوٚمبرومُت چھُ یہِ مال، تَنہٕ پٮ۪ٹھ نٮ۪مازٕ روزٕ زکا، یہِ گوٚژھ نہٕ مےٚ پٔتمٮ۪ن گَرٮ۪ن نِنہٕ یُن کیٚنٛہہ، بہٕ گوٚژھُس نہٕ پَتہٕ پٔتمٮ۪ن گَرٮ۪ن جہنمی بَنُن کیٚنٛہہ. تَلہٕ سا پَنٕنٮ۪ن اوٚنٛد پوٚک دِیِو نظر، تۄہہِ میلَن یِژھ خبر کۭژاہ مِثالہٕ، فَلٲنۍ ہوج، فَلٲنۍ زوار، فَلٲنۍ قۄران خان، ژاہ زَبردَس پوٗرٕ زِندگی، پٔتمٮ۪ن گَرٮ۪ن ڈوٚل، پَتہٕ ترٛووُن سورُے أتی ختم. یہِ کیٛاہ دٔلیٖل گٔے؟ یہِ کیٛاہ دٔلیٖل گٔے؟ یہِ چھُ اَکھ اَہم مَسلہٕ، یہِ چھُنہٕ اَتھ سَنٲنی زانٛہہ. کَمال چھُنہٕ ژےٚ پوٚرُتھ پَنٕنہِ پوٗرٕ زِندگی ایٖمان ایٖمان ایٖمان، عمل عمل، نٮ۪ماز نٮ۪ماز نٮ۪ماز، تھوٚد سوٚمبرٲیِتھ میٹیٖریَل، کَمال چھُ پٔتمٮ۪ن گَرٮ۪ن گژھِ کہِ سورُے پانَس سۭتۍ نیُن، یہِ چھُ کَمال اَصلی، یہِ چھُ کَمال. تَوَے اوس رسول اعظم نبی مُکرم امیٖر کاینات حضرت محمد مصطفیٰ مشہوٗر تہٕ معروٗف دُعا اوس پیغمبر اسلام ہمیشہٕ کران، کیٛاہ؟ اللہم انی اسألک العفو والعافیۃ والمعافات فی الدنیا والآخرۃ، مطلب اللہم انی اسألک العفو، خۄدایا بہٕ چھُس سوال دِوان، عفو دِ مےٚ، والعافیۃ بیٚیہِ دِم عافیت، والمعافات فی الدنیا والآخرۃ بیٚیہِ بچاوُم، یہِ گوٚژھُس سورُے کیٚنٛہہ پانَس سۭتۍ ہٮ۪کُن سۭتۍ نِتھ. سید ابن طاووس رحمتہ اللہ علیہ فرماوان بہتریٖن دعا یُس کُنوُہ تُہٕنٛز پَرنہٕ یی، سُہ گوٚو یِہوٚے. حضرت اُمہِ سلما، یہِ کۄس چھےٚ؟ اُم المومِنیٖن حضرت اُمہِ سلما. یہِ چھےٚ کَران رٮ۪وایَت، بہٕ ٲسٕس مٔنٛزۍ ییٚلہِ تہِ پیغمبر اسلام میون گَرٕ یی ہا نہ، تیٚلہِ اوس کَران سُہ سجدٕ، یعنی سجدٕ کَرِ ہے، نٮ۪ماز مۄکلایے پٔرِتھ، پَتہٕ اوس سجدَس منٛز سٮ۪ٹھاہ گِریہ کَران، گِریہ کَران، وَدان، زار زار وَدان، مگر بہٕ ٲسٕس ہمیشہٕ بوزان ترٛےٚ جُملہٕ پَران سُہ. کٔژ جُملہٕ؟ ترٛےٚ جُملہٕ. گۄڈنیُک جُملہٕ، اللہ الٰہی لا تکلنی الٰی نفسی طرفۃ عین ابدا،
گۄڈنیُک جُملہٕ خۄدایا یُتھ تہِ مےٚ کُنہِ تہِ وِزِ کُنہِ تہِ ساتہٕ پنٛنِسٕے حالَس پٮ۪ٹھ ترٛاوَکھ مےٚ تھٲیزِ ہمیشہِ پَنٕنۍ رٲچھ مےٚ ترٛٲیزِ نہٕ پنٛنِس پانَس پٮ۪ٹھ پنٛنِس حالَس پٮ۪ٹھ کینٛہہ مطلب کیٛاہ گوٚو اَمیُک کانٛہہ اِنسان آسان دَپان ہے یہِ حظ چھُ نَوان دۄہ کھۄتہٕ دۄہ أمِس حظ چھُنہٕ اُر تہِ گژھان یہِ چھُ خۄش تہٕ خۄشحال یہِ گوٚو نہٕ اِنسان کینٛہہ یُس خۄش تہٕ خۄشحال آسہِ مومِن کُس گوٚو المؤمنو لا یمزی علیہ اربعون لیلن الا ارسلہ امر یحزنہ مومِن گوٚو سُہ یُس ژتجِہن دۄہن منٛز کانٛہہ بُرٕ خبر بوزِ کوٚنڈٕے نہٕ اَژٮ۪س نہٕ صحیح رۄپیَن دَہَن ہُنٛد نۄقصانٕے نہٕ صحیح یِہوے گوٚو مومِن لِہذا خۄدایَس گژھِ ہمیشہِ دعا کَرُن خۄدایا مےٚ مہٕ ترٛاو پنٛنِس حالَس پٮ۪ٹھ مےٚ تھاو ہمیشہِ پَنٕنی نظر اگر مےٚ خطا گژھِ تہِ أتی دِم ٹاس ییٚتی ہرناوُم گۄناہ تور پٮ۪ٹھ مہٕ ترٛاوُم گوٚو رسول اسلام اوس سجدٕ کران سجدَس منٛز کٔژ جُملہٕ اوس وَنان گۄڈنیُک جُملہٕ اِلٰہی لا تکلنی الٰ نفسی طرفتا عینٍ ابدا مےٚ مہٕ ترٛاو پنٛنِس پانَس دوٚیِم اِلٰہی لا تسلبنی صالحاً ما ان امت ما ان امت به یا ما ان امت علی خۄدایا تِمہٕ نِم واپس یہِ ژےٚ دیُتمُت چھی مےٚ سُہ مہٕ دِم واپس گوٚو خۄدایَن اگر کٲنٛسہِ ایمان دیُتمُت چھُ ایمان چھُ پٮ۪وان ژوٗر تہِ نِنۍ اِنسانَس گٔے نفرَس ایمانٕچ ژوٗر نیٚبرٕ کَنۍ فِکرے تورُس نہٕ مۄکلیو بَنیو بیٚیہِ ایمان یہِ ہیٚکہِ بٔنِتھ یہِ کٔمۍ ووٚن ایمان یی نہٕ ژوٗرِ نِنہٕ ایمان چھُ ژوٗرِ یِوان نِنہٕ مِنِش تَسا پٔرِو قُل اعوذُ بِرَبِّ النَّاس مَلِکِ الٰہِ مِن شَرِّ الْوَسْوَاسِ الَّذِی یُوَسْوِسُ فِی صُدُورِ النَّاس یہِ چھُ سُہ خناس شیطان یہِ چھُ اِنسانَن ہٕنٛدٮ۪ن دِلَن منٛز کَران وَسوَسہٕ مِن الجِنَّتِ وَالنَّاس شیطان چھُ جِنو منٛز تہِ اِنسانو منٛز تہِ نفرا درٛاو با ایمان سَمکھیوس بے ایمان دوستا نیوٗنَس ایمان ژوٗرِ درٛاو پانَس ہٮ۪کان چھِ بٔنِتھ ایمان چھُ ژوٗرِ تہِ یِوان نِنہٕ بہٕ وَنہٕ کِتھ پٲٹھۍ ترٛیِم اوس خۄدا وَنہِ رسول اسلام فرماو اِلٰہی لا تَرُدُنی فیٖہِ سوٗ اِن سَتَنزُن اَنہُ فیٖہِ اَبدا خۄدایا یُتھ نہٕ مےٚ ٲخرَس پٮ۪ٹھ بے ایمان ییٚمہِ دُنیا منٛز نِکھ یہِ گوٚو رسول اللہ صلی اللہ علیہ وآلہ وسلم سہل کَتھا چھَنہٕ اَکھ نفرا چھُ اَکھ اوسمُت بنی اسرایلَس منٛز أمِس اوس ناو بِل اَم باعوٗر یا بِل اَم باعوٗرا چھا سا یہِ کَتھ یہِ اوس تیوٗتاہ عبادت گُزار تیوٗتاہ عبادت گُزار أمِس اوس خۄداوَندِ کٔریٖمَن اِسمِ اعظم عطا کوٚرمُت سورہ عرافَس منٛز چھِ غالِباً اِشارٕ أمۍسٕے کُن وَتلُ عَلَیْہِم نَبَأَ الَّذِی آتَیْنَاہُ آیَاتِنَا یا رسول اللہ یِمن لُکن وَن تٔمۍ سٕنٛز دٔلیٖل ییٚمِس مےٚ پَنٕنۍ نِشٲنی ٲس عطا کَرِمَژ بِل اَم باعوٗر سُہ اوس سُہ نفرا اکھ اگر کانٛہہ تہِ بٮ۪مار گژھِ ہا نہ سوسایٹی منٛز ہیٚو نیٖوُ نہٕ پیٖرَس نِش بِل اَم باعوٗر ٲس آدِ ٲس پھۄکھ تَتہِ گژھان اوس یہِ اوس دِوان پھۄکھ اوس ٹھیٖک گژھان کمال اِنسان با کمال وُہنیوٗ پوٗرٕ زندگی ایمان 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 أمِس بِل اَم باعوٗرَس اوس خۄدا وَندِ کٔریٖمَن ترٛےٚ دعا فری آف کاسٹ تھٲیمٕتۍ ترٛےٚ دعا ییٚمہِ وِزِ ژےٚ یِم مُہِما یی درپیش مُشکِلات ییٖزِ درپیش تَمہِ وِزِ خرچٲیزِ یِم دعا یِم کَرَے نہٕ بہٕ رَد زٕہٕنۍ تہِ یہِ اوس نہٕ خرچاوان زٕہٕنۍ تہِ اگرَے پانہٕ بٮ۪مار تہِ گژھِ ہا نہ دَپان خرچاو وٕنکٮ۪س ترٛیو دعا منٛز اَکھ دۄہ مگر ہاے نہ یہِ لَگہِ مےٚ تَمہِ وِزِ ضوٚرَتھ ییٚمہِ وِزِ خطرناک مُشکِل پیٚیَم چھا صحیح کَتھ اگر کٲنٛسہِ تہِ اِنسانَس ترٛےٚ دعا دی خۄداے دوٚپ یِم چھِ تِم ترٛےٚ دعا یِم کَرَے نہٕ بہٕ رَد زٕہٕنۍ یہِ تھاوِ نہ بَچٲیِتھ ییٚتٮ۪تھ نہٕ ییٚمہِ وِزِ مُشکِلات یِم تَمی وِزِ خرچاو بہٕ یہِ دعا بیٚیہِ ٲس اَتھ یِمن ترٛٮ۪ن دۄہَن خۄدا وَنہِ کٔر یِمن گارَنٹی اورَے دِژمٕژ بِل اَم باعوٗر ییٚمہِ وِزِ ژٕ منٛگکھ بہٕ کَرَے نہٕ رَب یِم دُعا تیٖژ مےٚ عبادت کٔرمٕژ مگر گوٚو کیٛاہ خۄدایا خۄدایا تَوَے گژھِ خۄدا وَنہِ کٔر یِمَس دُعا مَگُن رَبَنا لا تُزِغ قُلوبَنا بعد اِذ ہدایتنا خۄدایا یُتھ نہٕ میون دِل کَرَکھ کھاے لَد لا تُزِغ تُزِغ چھُ درٛامُت زیگہٕ منٛز زیگہٕ کھایہِ خۄدایا میٲنِس دِلَس گٔژھ نہٕ کھایہِ لَگٕنۍ وۄنۍ بعد اِذ ہدایتنا ہدایتہٕ پَتہٕ گوٚژھ نہٕ بیٚیہِ واپَس بہٕ گُمراہ بَنُن مےٚ کیٛاہ ووٚن عاقبت با خیر کۭتیاہ مومِن گٔے تِم یِمو پَنٕنہِ زِندگی ایمان ایمان قۄران نٮ۪ماز سورُے پوٚر ٲخرَس درٛایہِ بے ایمان ییٚمہِ دُنیا منٛز یہِ چھُ واریاہ خطرناک مَسلہٕ یہِ چھُ سُہ مَسلہٕ یَتھ کُن نہٕ أسۍ زٕہٕنۍ تَوَجہ دِوان چھِ رَبَنا لا تُزِغ قُلوبَنا بعد اِذ ہدایتنا وَحَبْ لَنَا مِن لَدُنکَ رَحْمَةً اِنَّکَ أَنتَ الْوَهَّابُ خۄدایا
یُتھ نہٕ میون دِل کھایلد بَنہِ ہِدایتہٕ پَتہٕ بیٚیہِ تہِ، مےٚ گٔژھ یہِ ہِدایت یُس دِژمٕژ چھِ یہِ گٔژھٕم ہمیشہٕ أتی روزٕنۍ، یہِ گٔژھٕم نہٕ ژَلٕنۍ کینٛہہ۔ بِلَمہِ باوُر اوس ہِدایت یافتہ، خۄدایَن ٲسٕس معجزہ عطا کٔرمٕژ، کَرامات عطا کٔرمٕژ، بیٚیہِ ٲسۍ نَس پٮ۪ٹھٕ کَنہِ دِتمٕتۍ 3 دُعا۔ کٔژ دُعا ٲس؟ ییٚمہِ وِزِ ژےٚ مُہِما یی پیٚٹھ تَمہِ وِزِ خرچٲے ژےٚ، یہِ اوس نہٕ خرچاوان کینٛہہ۔ وٕچھو گوٚو کیاہ عجیٖب چیٖز گوٚو، یَتھ زَمانَس منٛز یہِ روزان اوس یہِ بِلَمہِ باوُر، اَتھ منٛز اوس بادشاہ تہِ روزان۔ بادشاہ چھُ جنٛگ أکِس پیغمبرَس سۭتۍ، أڑۍ وَنان حضرت موسیٰ سُنٛد زَمانہٕ چھُ یہِ، مےٚ چھَنہٕ أمِچ پوٗرٕ پاے، مولوی صٲبَس آسہِ پاے، مےٚ چھُنہٕ پوٗرٕ نظر اَتھ پٮ۪ٹھ کینٛہہ۔ بادشاہ چھُ جنٛگ أکِس پیغمبرَس سۭتۍ، اگر یِم ژھۄپہٕ کَرَن بہٕ پَرٕ تیٚلہِ، اگر نہٕ یِم یِتھَے پٲٹھۍ ژھۄپہٕ کَرَن نہٕ کِہیٖنۍ تیٚلہِ پرٛارو أسۍ یِمنٕے ییٖتِس کالَس یِم ژھۄپہٕ کَرَن، أسۍ پرٛارو سَلوات پٔرزیون تیٖتِس کالَس۔ کیٛازِ ییٚلہِ سَلوات چھِنا پَران یِمَن چھِ باسان سورُے چھُ بۄن کَنۍ ٹھیٖک، بۄن کَنۍ چھُنہٕ ٹھیٖک، أسۍ چھِ تۄہے پرٛاران۔ اگر کٲنٛسہِ اِمام بارگاہَس منٛز یُن چھُ، أمِس کیٛازِ چھِ کَتھ کَرٕنۍ ییٚتہِ؟ اگر کَتھٕے کَرٕنۍ تیٚلہِ کٔرِنۍ گَرِ، ییٚتہِ کیٛازِ کَرِ؟ اَہن سا کیٛازِ کَرِ؟ یہِ چھا کانٛہہ اصوٗل چھا یہِ؟ مےٚ چھِ پاے یِم چھِنہٕ بوزان، بہٕ پرٛار بیٚیہِ بہٕ ییٖتِس کالَس یِم پوٗرٕ ژھۄپہٕ کَرَن۔ وۄنۍ چھا اَسہِ اِجازت، چھا اَسہِ کَرو کَتھ؟ نہ، تۄہہِ چھُس بہٕ یِمن وَنان۔ کیاہ اوس أمِس نفرس ناو؟ بِلعم باہوٗر۔ خۄدایَن کٔژ دُعا ٲسۍ أمِس دِتمٕتۍ؟ کٔژ؟ یہِ ما اوس خرچان؟ اَتھ زَمانَس منٛز اوس بادشاہ اکھ، أمِس بادشاہَس چھُ جنٛگ أکِس پیغمبرَس سۭتۍ، زیننہٕ چھنہٕ کانٛہہ گُنجٲیشہ، بہٕ ہٮ۪کہٕ نہٕ زیٖنِتھ کینٛہہ، کَرو کیٛاہ وۄنۍ؟ أمِس بادشاہ سُنٛد ؤزیٖرَن دوٚپُس، بادشاہ صٲب، سٲنِس شَہرَس منٛز چھُ اَکھ نفرا روزان بِلعمہِ، نیر گژھ تٔمِس دَپ بادشاہ چھِ وَنان اَکھ دۄہ اَکھ خرچات تہٕ آز یہِ پٲغمبرَس ہارُن۔ آز بادشاہ ہیو بِلعمہِ باوُر، ژےٚ حظ چھی خۄدایَن دِتمٕتۍ 3 دُعا، تَلہٕ آز خرچاو تہٕ 1 دُعا۔ دوٚپمَس، ہاے یارٕ کیٛاہ چھُ، تَنہٕ پٮ۪ٹھ نہٕ مےٚ زانٛہہ خرچومُت، وۄنۍ خرچاوا آزٕ پٲغمبرَس مُخٲلِف دُعا؟ مےٚ کیٛاہ گوٚو؟ مےٚ چھا بے ایمان دُنیا منٛز نیرُن؟ ہے، أسۍ دِموے دولت، أسۍ دِموے رۄپَے، أسۍ دِموے یِتھ پٲٹھۍ نہ کِہیٖنۍ نہٕ، بہٕ چھُس ایٖماندار، پیغمبرَس خِلاف ہٮ۪کہٕ نہٕ بہٕ دُعا باد کٔرِتھ، مےٚ چھِ خۄدایَن 3 دُعا دِتمٕتۍ، ییٚلہِ یِم تہِ بہٕ خرچاو پَتہٕ یہِ بَنیم، بیٚیہِ تہِ پیغمبرَس خِلاف، مےٚ سا کِہیٖنۍ اَندیو نہٕ۔ ؤزیٖرَن ووٚننَس، بادشاہ سلامت، أمِس چھِ خانٛدارٮ۪ن گَرِ، تٔمِس چھُ رۄپیَن ہُنٛد شوق، مالُک شوق، کیٛازِ شیطان ییٚلہِ نہٕ کُنہِ کِنۍ اَژِ پَتہٕ چھُ اَپٲری یِمو یہِ چیٖزو کِنۍ یِوان۔ پھَسٲوٕکھ أمۍ سٕنٛدۍ خانٛدارٕنۍ، أسۍ دِموے ژےٚ یوٗت مال، دِموے زَر، دِموے زیور، دِموے یِتھ پٲٹھۍ، دِموے یِتھ پٲٹھۍ، دِموے، کَرَکھ نہ اَکھ کٲم، پَنُن خانٛدار کَرہَن ماٹِویٹ، تٔمِس وَن بادشاہ سٕنٛدِ خٲطرٕ خرچاو 1 دُعا۔ آیَس یہِ مَکھر لٲگِتھ، وولُن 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 نایہِ، کوٚرُن ختم، مۄکلووُن، بہٕ گوٚو بے ایمان، پیوس تاوُن۔ یی چھُ گژھان اَسہِ منٛز، خبر کۭتیاہ بِلعمہِ باوُر بَنیمٕتۍ، خبر کۭتیاہ قۄران خان بَنیمٕتۍ بِلعمہِ باوُر، خبر کۭتیاہ زوار بَنیمٕتۍ بِلعمہِ باوُر۔ کیٛازِ اَتٮ۪ن چھِ مےٚ آیت اَکھ لیچھمٕژ، سورہ تغابنٕچ آیت چھو یہِ، اِنَّ مِن اَزواجِکُم وَاولادِکُم عَدُوٌّ لَکُم فَاحْذَرُوا، سورہ تغابن، اِنَّ مِن اَزواجِکُم، کینٛژھن نفرن چھِ کینٛہہ زنان چھےٚ تِم، کینٛہہ زنان چھےٚ تِم، وَ اولادِکُم، تہٕ کینٛہہ اولاد چھِ تِم، عَدُوٌّ لَکُم، یِم تُہٕنٛدۍ دُشمن چھِ، فَاحْذَرُوا، تِمن نِش ژٔلِو دوٗر، کھوٚژِو، تُہٕنٛز زنان چھِ تُہٕنٛز دُشمن، تُہٕنٛدۍ اولاد چھِ تُہٕنٛدۍ، مگر مِن کینٛہہ زنانہٕ، سارے چھِنہٕ ہِشے، سٲری اولاد چھِنہٕ ہِہی۔ ؤلہِ
رٔڑ لوگُس أمۍ خانٛدارنہِ ہُہ ووٚتھ گوٚو مجبوٗر تُلٕنۍ اَتھٕ زٕ کوٚرُن خۄدایَس کُن داد خۄدایا بہٕ چھُسے تِمو ترٛیو دعو منٛز اَکھ دعا خرچاوان یہِ پیغمبر یُس میٲنِس بادشاہَس خٕلاف چھُ لَڑان یہِ گوٚژھ ہارُن میون بادشاہ گوٚژھ زینُن مۄکلیو یہِ دعا گوٚو قبوٗل یعنی قبوٗل گوٚو پھٔہلِس شہرَس منٛز کَتھ یو پٲغمبرَن ہا ہور ییٚمۍ ذٔلیٖل بادشاہَن ہا زیوٗن یہِ کٔمۍ زینرو یہِ چھُنہ ہُمۍ دعا خرچومُت یُس نہ مشہوٗر اَتہِ یہِ چھُ أمۍ دعا خرچومُت گوٚو ژٕن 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 یہِ منٛدچھو یہِ چھُنہٕ بَران نٮ۪بر تہِ وۄنۍ نیرنَس نٮ۪بر چھُنہٕ بَران نیرنَس منٛدچھو نہ وۄنۍ بوٚڑ گۄناہ کوٚرُن بوٚڑ گۄناہ کوٚرُن أمِس کھٔژ شرارت خانٛدارٕچ دَپان ژےٚ کیازِ چھی آز ڈِپریشن کیازِ چھی ٹٮ۪نشن کیازِ دَپان چھِ ہے ژے وولتھس بہٕ ژے ووٚنتھم یِتھ پٲٹھۍ کر شرارت کھٔژ کٔر یِمو لڑٲے کوٚرُن خرچُن دوٚیِم دعا دوٚپُس خۄدایا بہٕ چھُسے یِمو ترٛیو دعو منٛز دوٚیِم دعا خرچاوان یُس میٲنۍ یہِ خانٛدارٕنۍ چھِ أمۍ کوٚرُس بہٕ ختم أمِس تھاوُن اِنسان کہِ یہِ بَناوُن ہوٗنۍ سگ بَناوُن ہوٗن بَناوُن یہِ بَنے أتی ؤژھ نہٕ راے یہِ ییٚمہِ گٔلی کِنۍ پَکان سٲری دَپان یہِ کۄسا تۄہہِ چھو نہ پاے یہِ ٲس نہ بِلانہِ باہورَس خانٛدارٕنۍ آز بَنے پَتہٕ أمِس کوٚر بِلانہِ بارون دۄیہِ بد وۄنۍ کیاہ بَنیٚیَس وۄنۍ یَپٲرۍ پَکان منٛدچھان منٛدچھاونُک کُس یِوان بِل اَمہِ با اوٗر کوٚت ووت یہِ کوٚت ووت بِل اَمہِ باوُر کوٚت ووت ایٖمان نٮ۪ماز ذِکِر ہُہ یی عبادت مگر کوٚت ووت ختم گوٚو بِل اَمہِ باوُر وۄنۍ خرچُن ترٛیِم دۄہ ییٚلہِ منٛدچھو ژۄپٲرۍ چھِس منٛدچھان ہے چٲنۍ زَنان ٲس راتھ یَپٲرۍ چٲنۍ خانٛدارَن ٲس ہُپٲرۍ وۄنۍ کوٚرُن دعا دوٚپُن خۄدایا وۄنۍ بَناوُس واپَس اِنسان کٔژ دعا خرچٲیِن مۄکلے سٲری وۄنۍ چھُ ژوٗرِم دۄہ دِوان خۄداے مےٚ بخش تہِ یِم گۄناہ خۄدایَن دوٚپُس نہ نیر گژھِ خۄدایَس حوالہٕ وۄنۍ نیر مۄکلیو گوٚو ایٖمان شروٗع کَرُن شروٗع چھُنہٕ مُشکِل کینٛہہ تَمام چھُ مُشکِل سٹاٹ چھُنہٕ سَکھ اینٛڈ چھُ سَکھ ایٖمان اَنُن چھُ سَہل ایٖمانسٕے پٮ۪ٹھ روزُن مَرنہٕ کِس دَمَس تام چھُ سَکھ یہِ چھُ ساروی کھۄتہٕ بوٚڑ مُشکِل تَوَے فرماوان اِن نَمِن اَزواجِکُم اولادِکُم اَدُم اللہکُم فَضرو کینٛژھن لُکَن چھِ پَنٕنۍ زَنان ڈالان کینٛژھن لُکَن چھِ پَنٕنۍ اولاد ڈالان زٕ مِثال دِمہٕ بہٕ تۄہہِ حضرت عبداللہ اِبنِ زُبیر یہِ چھُ سُہ اِنسان اَکھ عبداللہ اِبنِ زُبیر ییٚلہِ جِنابِ حیدرِ قرار امیٖر المؤمنین یاسوٗب الدین امیٖرِ بیان امیٖرِ سخن جِنابِ علی مُرتضیٰ ییٚمہِ وِزِ امیٖر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام بہرحال رسول اسلام درٛاو ییٚمہِ دُنیا منٛز دروازٕ آو زالنہٕ جِنابِ زہرا سُنٛد خلفاے وقتو کوٚر واریاہ زلالت پنٛنہِ خٲطرٕ دیٖنہِ اِسلامَس کوٚرُکھ لُر پار تہٕ جِنابِ علی مُرتضیٰ علیہ الصلوۃ والسلام آے رز کرنہٕ یُس یہِ عبداللہ ابنِ زُبیر چھُنا یہِ زُبیر ابنِ عوام زُبیر یِمے زٕ دوس طلحہ تہٕ زُبیر یِم روٗدۍ مولایہِ کایناتَس سۭتۍ امیٖر المومنیٖنَس سۭتۍ یِمو کٔڑ تلوار تہِ یِم روٗدۍ ہمیشہٕ اِمام علیَس سۭتۍ ہمیشہٕ پَتہٕ ییٚلہِ مولا علی خلیٖفہٕ بَنیو زُبیر تہٕ طلحہ آیَس مولاہَس نِش مولا وۄنۍ بَنیوکھ ژٕ خلیٖفہٕ اَسہِ دِ پھلٲنۍ مُلکٕچ گَورنٔری چھا ٹھیٖک بَس ٹوٚل ڈٔلۍ مولاہَن دِژ نہٕ گَورنٔری کِہیٖنۍ نہٕ ؤتھۍ تہٕ گٔے گُمراہ پَتہٕ کوٚرُکھ مولاسٕے خٕلاف جنٛگ گۄڈنیُک جنٛگ جنٛگہِ جمل چھا صحیح یہِ کُس اوس زُبیر یہِ کٔمۍ ڈول أمِس اوس نیٚچوٗ عبداللہ اِبنہِ زُبیر کُنہِ ساتہٕ چھُنہ کانٛہہ مول آسان أمِس آسان پَنٕنہِ سادگی سۭتۍ پَنٕنۍ زِندگی گُزٲرمٕژ سادگی آسان گُزٲرمٕژ أمۍ پَنٕنۍ زِندگی گُزاران سادگی سۭتۍ دیٖن ایٖمان معرفت سورُے آرام سان یہِ آسان پَتہٕ أمِس نیٚچوٗ تٔمِس لَگان نیٚبرِم ہوا نیٚچِیَس گژھان بوٚڑ بوٚڑ پَتہٕ وارٕ وارٕ أمِس مٲلِس تہِ والان نایہِ کَران ختم أمِس مٲلِس عُمرِ پٮ۪ٹھ ختم تۄہہِ چھُوا یِتھ نِچی وٕچھمٕتۍ آسان پرٛٮ۪تھ کُنہِ لوکَلٹی منٛز چھِ موٗجوٗد زُبیر اوس ہمیشہِ مولایہِ کایناتھ سُنٛد شیٖر مگر نیٚچوٗ گوٚو بوٚڑ بوٚڑ عبداللہ ابنِ زُبیر عبداللہ أمۍ سُنٛد ڈٲلتھٕے مول اَنٛد ہٮ۪تھ ختم تٔمۍ لوٚڑ پَتہٕ جنٛگہِ جمل اِمام علیَس خٕلاف گوٚو آغاز کیُتھ اوس أمِس واریاہ اَنجام کیُتھ گوس واریاہ بَد گوٚو عاقبت بخیر گوٚو نہٕ یہِ دوٚیِم مِثال دِمہٕ بہٕ حضرت زُہیر اِبنہِ قین یہِ کُس چھُ زُہیر اِبنہِ قین کُس چھُ کربلہٕکیو شُہداہو منٛز اَکھ شہیٖد حضرت زُہیر تۄہہِ چھُو بہٕ یہِ کُس اوس یہِ اوس نہٕ یَژھٲنی بہٕ گژھٕ شہیٖد گژھُن گۄڈٕ اوس نہٕ یہِ یَژھان مولا
امام حسین علیہ السلام اوس خط سوزان یہ اس یپر ژلان سہ اوس شیش سوزان یہ اس یپر ژلان تمس اوس علی اکبر علیہ السلام تم ہون بتھ امام حسینس ام ہون بتھ علی اکبرس تو دور فکر یہ ژلان یہ دپان نہ مے گوس نم بتھ پیون دن امام حسینس بل شہید گھن کیا تھا پہ بزنس وزنس ام سائ خاندار دس ہے زہر ث کس بت ہا پگہ رسول خدایس ث کس بت ہا پگہ صدیقہ طاہرہ امی ابیہا حضرت فاطمہ تو ٹھیک ہے رسول خدا سن گوبر ژھانڈان کورن ماٹویٹ بنو وت رلو امام حسینس سن گو شہید امام حسینس سات ہج گئی بلا امہ باور سز خاندار کت واتن خاندار میچ وول یہ گئی زہر ابن قین سز خاندار کت واتن خاندار عرشس کھولن چھا صحیح کت توائے فرما خدا ون کر ان من ازواجکم و اولادکم عدو لکم فحذروا کی زنان آسان خاندار سند خطر دشمن کھچو یمن دور چلو یمن نش کی اولاد مل سند خطر دشمن دور چلو یمن نش مل اس عمر پن حلال زونمت نچو گو بوڑ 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 لوگ ام حرام لکمت گھر زان مکلو ختم گو مول اینڈس درائے بے ایمان مول ام دنیا مز گو آغاز آغاز چھن کمال کی انجام چھ کمال کچھن لوکن چھ آسان آغاز سپیشل انجام برباد کچھن لوکن چھ آغاز سان برباد انجام نیرا سپیشل بدھ من اک اک دم مثال پریو اک صلوات توائیو سر سادت امام صلی اللہ علیہ وآلہ وسلم فرماوان تری لٹ کن سات بے ہے پتہ ونیا العمل بخواتیمہ العمل بخواتیمہ العمل بخواتیمہ عمل گئی سو اس آخرس تان انسانس سات وسی سوئی گئی عمل ہوشن کمال کی انسان گوڑے ایمان کیاز خدا وند کریم فرماوان قرآن مجید مزن لئن اشرکت لیحبطن عملک یا رسول اللہ صلی اللہ علیہ وسلم اگر ست شرک کرک ست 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 سنی وے عمل ساری تھپی مکلا بو اتی گو آغاز واریہ اصل انجام واریہ خراب شمر یہ کس چھ یہ شمر یہ چھا ژور کانہ شمر چھا ڈاکو کانہ شمر چھ کس یہ چھ صحابی امیر المؤمنین علی ابن ابی شمر ابن ذل جوشن یہ صحابی رسول خدایس یمس نا جناب حیدری یس جنگ امام علی مرتضیٰ معاویہ خلاف لوٹ جنگ صفین صفینس مز شمر مولا ست ست پکان معاویہ خلاف جنگ لڑان اگر یہ جنگ صفین پتہ گو تقریباً وہ وہر کربلا وہ وہر یا وہ وہر گو کربلا اگر وہ وری برہ ون شمرس شمرا یمس امامس ست ست ونکس لڑان چھ نا جنگ اک وقتہ اکھ وات وہ وری بعد کربلس مز مارہن ثہ امس امام سند گوبر بے دردی سان مانا یہ کت شمر کیا پتہ چھ انجام کمس کیت ونکس سری مومن کیا پتہ ژور وہر کیا بنہ اس کس کیا بلائی پیش کس نیر دنیا مز بے ایمان کس روز با ایمانی توے چھ مومن آسان ہمیشہ اتھ فکر خدایا ایمان اونم عمل کرم پاک مگر یہ گوس پتہ یہ ایمان ہیت نیر یہ گوسم نہ یہ پن سوری کی یہ واریہ خطرناک مسئلہ سیریس مسئلہ چھ یہ اچھا شمرس اگر زن صفینس مز تیر آمت بس ہے مومت شمر تی صفینسی مز مولا ست ست یہ آسا نا شہید ہومت اخ شہید سدی کتھا پتہ ونو تھی شمر لان تی ونو بارو اس ونکس ونکس اس کیا ونو حضرت علیہ السلام ونہو نا اسی کتھا اگر یہ مومت صفینس مز تیر آس آمت شہید آ گومت اس ما ونو شمر ملعون آز کمس اس پائی شمر بن پگہ قاتل سید الشہدا علیہ الصلاۃ وسلام سند گو کانہ انسان چھ آسان گوڈ فقیر غریب آس بنے دولت ڈول گوڈ اس ایمانس پیٹھ پتمن گرن ڈول بنو بے ایمان کانہ چھ گوڈ دولت مند آسان یہ بنو فقیر گو غریب ڈولس ایمان اک نفرا اک اس یہ اس صحابی جناب رسول اللہ امس اس ناو اب یہ سا یہ سالبے انصاری سالبے انصاری غریب زیاد غریب نہیں کیا ہاک بت کھان سری یہ اس پرت رسول خدا یا رسول اللہ میان خطر کر تو دعا بہ گس امیر بن رسول اسلام سے کیوں پونسن کرن پتہ
یا رسول اللہ یِتھ پٲٹھۍ کَرٕ ہا ہُتھ پٲٹھۍ کَرٕ ہا یِتھ پٲٹھۍ کَرٕ ہا رسول صلی اللہ وسلم مہ کَر اَکھ جواب اوسُس رسول اللہ صلی اللہ علیہ وآلہ وسلم دِوان اگر مےٚ ییٚتٮ۪ن یہِ اَتھِ آو دَپان اوسُس کلیٖلُن تو ادی شُکرُہ خیر من کثیر لا تطیقہ بہتر گوٚو کَمٕے کھیوٚن تٔتھۍ کَمَس پٮ۪ٹھ شُکُر ژوٚر کَتھ چھی ژےٚ ضوٚرَتھ نہ یا رسول بَچَن اَنہا یِتھ پٲٹھۍ ہُتھ پٲٹھۍ کَرٕ ہا تِتھ پٲٹھۍ کَرٕ ہا ہُہ زٔمیٖن بَناوہا ؤلۍ تنٛگ آو رسول نازنیٖن حضرت محمد مُصطفیٰ أمۍ تُلۍ نَرِ زٕ خۄدایَس کُن اَتھ زٕ خۄدایَس کُن خۄدایا یُس سالبے اَنصاری چھُ أمِس سوز پھِرِ پھِرِ دولت اَکھ تُلیٛا رسول نازنیٖن اَتھٕ زٕ تہٕ بیٚیہِ کَرِ نہٕ خۄداے قبوٗل یہِ چھا مُمکِن خۄداے وَنہِ کٔرۍ یِمَن کوٚر اَمے وِزِ دُعا قبوٗل پھِرِ پھِرِ اوس دولت پھَٹیو پونٛسہٕ کیٛاہ سا أمِس اوس اَکھ پِترا اَکھ لا وَلد سُہ گُزریو تٔمۍ نیوٗ سورُے أمۍ سٕنٛدِ ناو کٔرِتھ گوٚو یہِ اَکھ مَسلہٕ أمۍ بَڑو بِزنِس یہِ بَنیو بوٚڑ بِزنِس مین مٔدیٖنُک بوٚڑ بِزنِس مین 10,000 تیٖر اوٗنٛٹ کیٛاہ تھانۍ ہُہ یی زٔمیٖن زِراعت باغ دَچھِ باغ کھۄرمہٕ باغ کیٛاہ تھانۍ ژۄپٲرۍ اوٚتامَتھ اوس یہِ پرٛدَر رسول اللہ صلی اللہ علیہ وآلہ وسلم صُبح تہِ پَران پیغمبر صٲبَس پَتَے پیشَن تہِ أتی شام تہِ أتی پرٛٮ۪تھ بیٚیہِ آسان دۄہَس تہِ أتی یَس منٛز کٲمہ کارا بِچارَس کٕہٕنۍ ؤلۍ أمیٖر بَنیو وۄنۍ چھُنہٕ یہِ پرٛٮ۪تھ دۄہ یِوان کیٚنٛہہ وۄنۍ چھُ شام خۄفتَن پَران بَس نیران خۄجہِ ما چھِ پَتہٕ یِوان نٮ۪مازَن زیادٕ یِہوٚے یِمَے غریٖبا ؤریٖبا ژھۄٹھا وۄٹھا اوٗرۍ خۄجہِ گٔے خۄجہِ تِمَن چھَنہٕ مَسجِد ؤژھمٕژ تِمَن چھَنہٕ یہِ چھِ ہَتَک گژھان اگر مَسجِد منٛز اَژَن تِم چھِ اِمام بارَس اَژان پَتہٕ خاص خاص دۄہَن منٛز پرٛٮ۪تھ دۄہ چھُنہٕ تِمَن بَنان اور اَژُن تِمَن وَسہِ عزت نَسہِ عزت تِم گٔے تھٔدۍ تِمَن گژھِ پَتہٕ تٔکیا ؤکیا تھاوُن آسان بیٚہوان أتی اِمامَس ڈوٚکھِس دٲیرَس منٛز چھِنہٕ تِم ہٮ۪کان پَتہٕ ؤسِتھ دٲیرَس منٛز چھِنہٕ ؤسِتھ ہٮ۪کان نہ مَسجِد سُنٛد سا والُے سُہ چھُ پَتہٕ شَبہِ جُمعہ آسان شَبہِ بَرات آسان وۄنۍ بَنیو سالہ بے اَنصاری خۄجہِ وۄنۍ چھُنہٕ یہِ زیادٕ یِوان یِتھُے شام خۄفتانا مٔنٛزی تہٕ نیران وۄنۍ بَڑیو بیٚیہِ بِزنِس بِزنِس بَڑیو وۄنۍ چھُ شَبہِ جُمعہ یِوان بَڑیو بِزنِس أمۍ لوگ مٔدیٖن نٮ۪بَر تہِ وۄنۍ باغات گوٚو بوٚڑ بِزنِس رسول خۄداے سُنٛد دُعا چھُ أمِس وۄنۍ چھُ یِہوٚے نہ 15 شابانہ آسہِ شَبہِ قدرا آسہِ یِوان پیغمبر صٲبَس سَلامہ کَران تہٕ نیران وۄنۍ ییٚلہِ زیادٕ بَجو زیادٕ بِزی گوٚو وۄنۍ چھُنہٕ یہِ 15 شابان تہٕ شَبہِ قدرَن یِوان وۄنۍ گوٚو یہِ اَہن حظ غٲبٕے آیَت گٔے سورہ توبٕچ آیَت گٔے نٲزِل یا رسول اللہ یِمَن مال چھُ ژوٚر تِمَن ہیٚن مالَس صدقہٕ تِمَن ہیٚن زکات رسول اسلام بَنوو لِسٹ اَسہِ کُس کُس چھُ مومنو منٛز صحابیو منٛز أمِس مال چھُ واریاہ زیادٕ اَتہِ درٛاو سالبے اَنسَے ہے سالبے سُہ پرٛٮ۪تھ ییٚتی اوس سَم بِچور تَلہٕ سا تٔمِس تہِ گٔژھِو تٔمِس زکات تہِ پیغمبر صٲب چھِ وَنان زکات تہِ آ زٕ نَفر گٔیَس وٲتِتھ اَتہِ چھُ سالبے اَنسار یہِ پَنٕنِس باغَس منٛز دَچھَن وَچھَن دِوان ٹنٛگ وَنٛگ شیران دوٚپمَس سالبا رسول نازیٖن چھی ژھاران دوٚپُن خیا مےٚ نہ چھَنہٕ وَلہ فٕرسَتٕے ووٚن موضوٗع اَسا ٹھیٖک چھُ سُہ پیٚیہِ ییٚتی تٔمۍ چھُ یہِ ووٚنمُت مےٚ گٔے آیت نٲزِل وۄنۍ چھے اَتھ سٲرسٕے مالَس کیٚنٛہہ زکات دِنۍ سۄ دِی اِسلامَس کُن تاکہِ مال گژھِ ہے پاک دوٚپمَس زکات سۄ کِژھ گٔے زکات یورٕ یَتھ دوٚپمَس خوٗنہِ جِگر تَنہٕ پٮ۪ٹھ نہ حظ بہٕ تۄہہِ کَتہِ چھو پَے بِزنِس کیٛاہ گوٚو یَتھ لوگ مےٚ خوٗنہِ جِگر سۄ کَتہِ دِمو نیٖرِتھ گٔے واپَس ییٚلہِ وۄنۍ یِم نَفر آیہِ واپَس یا رسول اللہ تٔمۍ کوٚر اِنکار بہٕ دِمَے نہٕ زکات رسول اللہ تٔمۍ کوٚر اِنا لِلہ وَ اِنا اِلیہ راجعون بہٕ اوسُس أتھۍ کھۄژان أمِس نہ اوس رَٹان بانہٕ بِچٲرِس یہِ ہا پھوٚٹ أمۍ چھُس نہٕ رَٹان بانہٕ اوس نہٕ أمِس مۄکلیو ختم تۄہہِ چھو پاے سالبے اَنساری موٗد پَتہٕ بے اولاد أمۍ سُنٛد یہِ سورُے پونٛسہٕ لوٚگ پَتہٕ أکِس بیوقوٗفَس اَتھَس کیٛاہ تٔمۍ بَنٲو مَسجِدِ زَرارہ پَتہٕ کٔر پیغمبر سَمن سۄ مُنحج یعنی یہِ سورُے پونٛسہٕ لوٚگ دیٖنہِ اِسلامَس خلاف دیٖنہِ اِسلامَس آغاز کیُتھ اوس أمِس سالبے اَنساریَس رُت اَنجام کیُتھ درٛاو ٲخرَس پٮ۪ٹھ نیوٗ نہٕ یہِ سورُے نٮ۪ماز روز نی نہٕ پانَس سۭتۍ سُہ پیوٚو سورُے ییٚتی کَم نَفر چھِ مےٚ پنٛنیو أچھو وٕچھمٕتۍ پٔتمٮ۪ن گَرٮ۪ن ڈَلان اَنٛد ہٮ۪تھ ڈَلان خۄدا وَنٛدِ کٔرِو مہٕ کٔرِنۍ یہِ کینٛہہ وۄنۍ کُس چیٖز چھُ یُس اَسہِ سٲلِم تھایہِ ہمیشہٕ سُہ کُس چیٖز چھُ یُس اَسہِ عاقبت ٲخرَس تانۍ پَکنایہِ ایٖمان سۭتۍ پَتہٕ تُلہِ یہِ ایٖمان کَرِ ٹرٛانَسپوٹ ییٚتہِ پٮ۪ٹھ واتنایہِ کوٚت ٲخرَتَس تانۍ ٹرٛانَسپوٹیشَن چھِ بٔڑ مَسلہٕ اَکھ اگر ژٕ مےٚ ووٚن گۄڈَے یہِ مِثال أڑۍ ٲسۍ نہٕ تَمہِ وِزِ کِہیٖنۍ
اگر ژٕ سۄمبرکھ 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 مال مال ژےٚ چھُے گژھُن بیٚکِس جایہِ بسنہِ. سۄمبروٚوُت سورُے پتہٕ ہیوٚکُتھ نہٕ یہِ تور نِتھ, یہِ پیٚو سورُے ییٚتی, محنت کیاہ گٔے. یِم ژٕ ییٚتہِ نٮ۪ماز پَرٮ۪تھ سۄمبرٮ۪تھ سۄمبرٮ۪تھ سۄمبرٮ۪تھ, یہِ چھُے ژےٚ پَتہٕ ٹرانسپورٹ کَرُن واتناوُن چھُ ٲخرتس منٛز, سُہ چھُ اَہم مسلہٕ. تٔتھۍ چھِ وَنان عاقبت بخیر, عاقبت بخیر. وۄنۍ کِتھ پٲٹھۍ مانو أسۍ؟ اکھ گٔے صراط, بیاکھ گٔے سُبُل. بہٕ دِمہٕ تۄہہِ مِثال, سُبُل کَتھ چھِ وَنان, صراط کَتھ چھِ وَنان. سُبُل گٔے وَتھ, صراط کیاہ گٔے؟ وَتھ. سُبُل کۄس وَتھ گٔے, صراط کۄس وَتھ گٔے؟ قۄرانِ مجیٖدَس منٛز سُبُل تہِ آمُت استعمال, صراط تہِ آمُت استعمال. صراط گٔے بٔڑ وَتھ, مین شاہراہ, نیشنل ہاے وے, یہِ گٔے صراط. اہدنا صراط المستقیم, خۄدایا مےٚ تھاو صراط المستقیٖمَس پٮ۪ٹھ. سُبُل المستقیٖم نہٕ کینٛہہ, سُبُل ہیٚکہِ یَپٲرۍ تہِ یِتھ یَپٲرۍ تہِ یِتھ یَپٲرۍ تہِ یِتھ, مگر ٲخرَس پٮ۪ٹھ چھِ یِم صراطسٕے پٮ۪ٹھ واتان. صراط گژھِ سِز آسٕنۍ, صراط چَلہِ نہٕ مٔنٛزۍ تنٛگ تہٕ مٔنٛزۍ کھٔج, مٔنٛزۍ یَپٲرۍ تہٕ مٔنٛزۍ ہُپ, صراط چھُ سیوٚد آسان. چھا یی؟ صراط گٔے نیشنل ہاے وے, سُبُل گٔے سٹریٖٹ کوچہِ. اِنسانَس ییٚلہِ نیرُن آسہِ بیٚکِس اَکہِ سٹیٹ پٮ۪ٹھ آسہِ بیٚکِس سٹیٹَس گژھُن, أمِس کیاہ چھُ پیٚوان رَٹٕنۍ؟ صراط. مگر نیران چھُ یہِ گرِ سُبلو ذٔریعہٕ واتان صراطس پٮ۪ٹھ. سُبلو ذٔریعہٕ چھُ نیران, کوچو ذٔریعہٕ چھُ نیران, واتان کَتھ پٮ۪ٹھ چھُ؟ صراطس پٮ۪ٹھ. نٮ۪ماز روزٕ زکات خُمس, یہِ سورُے چھُ سُبُل, لۄکٕٹۍ لۄکٕٹۍ کوچہِ, واتُن چھُ صراطس پٮ۪ٹھ. ژےٚ صحیح, سوے واتنایی ژےٚ پتہٕ ٲخرتس تانۍ. صراطس پٮ۪ٹھ کۄس تھٲیی ژےٚ مُستحکم؟ نٮ۪ماز گٔے عبادت, روزٕ کیاہ چھےٚ؟ عبادت. زکات کیاہ چھےٚ؟ خُمس کیاہ چھُ؟ عبادت. عبادت چھِ لگان سُبلس پٮ۪ٹھ واتنس, سُبل سُبل سُبلس تارنس, مگر صراطس پٮ۪ٹھ کُس چھُ واتناوان؟ سۄ گٔے عبوٗدیت, سۄ گٔے نہٕ عبادت کینٛہہ. عبوٗدیتس تہٕ عبادتس چھِ فرق. عبادت گٔے یِم أسۍ کران چھِ. عبوٗدیت کیاہ گوٚو؟ عبوٗدیت گوٚو ہمیشہٕ تہٕ ہمیشہٕ خۄدایس برونٛہہ کَنہِ تسلیٖم روزُن. خۄدایا ژےٚ ووٚنُتھ یہِ, تسلیٖم خام کَرٕنۍ, گِلہٕ کَرے نہٕ یورٕ, شِکوٕ کَرے نہٕ یورٕ, واپس وَنے نہٕ یورٕ, کیازِ کہِ یہِ چھُنہ شیطانن تہِ پَرِ نٮ۪ماز واریاہ, شیطان تہِ کَرِ عبادت واریاہ, مگر ٲخرس پٮ۪ٹھ کیاہ ہیٚتھ درٛاو یورٕ؟ کیاہ ہیٚتھ درٛاو شیطان؟ بے ایمان درٛاو نہ, وٕنکیٚس تہِ چھُ بے ایمانٕے. گوٚو مُہِم مسلہٕ چھُنہٕ سُبُل کینٛہہ, مُہِم مسلہٕ چھُ صراط. اکھ صلوات ہا پٔرِو, تَوے گژھِ ہمیشہٕ خۄدایَس دُعا کَرُن, خۄدایا ٲخرس پٮ۪ٹھ نیٖزِم با ایمانٕے, بے ایمان نیٖزِم نہٕ. تَوے اوس ہمیشہٕ زِیارتہِ عاشوٗرَس منٛز چھِ أسۍ خۄدایَس دُعا کَران, اللهم اجعل محیاي محیا محمد و آلہِ, خۄدایا زندگی دِ اَسہِ برابر تِژھٕ یِژھ محمد مصطفیٰ صلی اللہ علیہ وسلم تٔمۍ سٕنٛدٮ۪ن آلن دِژٕ. وماتی, مَرُن تہِ تِمنٕے ہیوٗ, نہ کہِ زِندگی یوت نہٕ کینٛہہ, اَسہِ تھاو ٲخرَس پٮ۪ٹھ تِمنٕے ہیوٗ. کانٛہہ چھِ زِندگی گُزاران تِمن ہِش, مَرنہٕ وِزِ بے ایمان روزان. یہِ گوٚو عاقبت بخیر گوٚو نہٕ یہِ. اکھ عٲبدہ اوس بنی اسرایلس منٛز وَنان برسی سا عابد, عابد برسی سا, أمۍ اوس تیٖژ عبادت کٔرمٕژ. ہیٚرِ گٔے مجلس بیٚیہِ شروٗع, کینٛہہ چھُنہٕ پَرواے, أمۍ ٲس تیٖژاہ عبادت کٔرمٕژ. عابد برسی سا, عبادت, نٮ۪ماز, ذِکِر, فِکِر, یہِ ٲس تیٖژاہ کہِ اگر اَتھ شہرَس منٛز کانٛہہ تہِ بٮ۪مار گژھِ ہا, یِم ٲسۍ یہِ بٮ۪مار یِوان اَننہٕ أمۍسٕے عابدَس نِش, یہِ اوس پھۄکھٕے یوت دِوان, بٮ۪مار اوس ٹھیٖک گژھان, یہِ اوس نہٕ مسجِد نٮ۪بر تہِ نیران کِہیٖنۍ, صرف مسجِد منٛز راتَس دۄہَس خۄداے سٕنٛز ذِکِر راتَس دۄہَس. اَکہِ دۄہ گٔے بادشاہَس کوٗر بٮ۪مار, ؤلۍ بادشاہَس کوٗر بٮ۪مار گٔیہِ,
بادشاہ سلامت ووٚنُکھ بادشاہ صٲب یہِ کوٗر گٔے بٮ۪مار اوکُن دیُت نیٖن برسی صاحب دِژمٕژ توتہِ بخشَس سۭتۍ یہِ شِفا یہِ چھَنہٕ تھوٚد تہِ ہٮ۪کان ؤتھِتھ وۄنۍ یہِ چھَنہٕ أچھ تہِ مٔژران کِہیٖنۍ أنِکھ ڈانٛجہِ کٮ۪تھ واتنٲوٕکھ مسجِدِ منٛز اَتہِ چھُ برسی صاحب صرف نٮ۪ماز پَران یہِ اوس نہٕ وٕچھان تہِ کٲنٛسہِ کُن تیٖژ اوس یہِ عبادت کَران دوٚپمَس برسی صاحب یہِ چھےٚ کوٗر بادشاہ سٕنٛز یہِ بِچٲر چھُوا کۄٹھِ تہِ پھٕٹمٕژ یہِ چھِ مَرنَس تَیار پھۄکھ دِتو یہِ گژھِ ہا ٹھیٖک برسی صاحب ووٚن ٹھیٖک چھُ یہِ چھُ پھِران تسبیح تسبیح ہُم درٛاے کوٗر ترٛٲوٕکھ أتی یہِ چھُ پھِران تسبیح أتھۍ منٛز دیُتُن أمِس پھۄکھ دِژٕن اَکھ نظر أمِس کُن دِژٕن دوٚیِم نظر دِژٕن ترٛیٚیِم نظر بَس مۄکلیو ختم شیطان گوٚو غٲلِب أمۍ کوٚر غلط مسجِدِ منٛز برسی سا عابِد ییٚمۍ پنٛنہِ پوٗرٕ زِندگی نٮ۪مازَے آز پَرِ روزٕ وغیرہ تِلاوت ہوٗ یہِ سورُے سورُے مگر ٲخرَس پٮ۪ٹھ کیٛاہ گوٚو بے ایمان ختم مۄکلیو دوٚپُن حلٕے اگر وۄنۍ یہِ ہُشار یہِ ٹھیٖک گٔمٕژ یہِ گٔے ہُشار یہِ وۄنۍ سارنٕے بہٕ یہِ منٛدچھاونہٕ وۄنۍ کیٛاہ کَرِ یہِ أمۍ مٲر یہِ أتی مسجِدِ منٛزٕے کٔژ گۄناہ گٔے وۄنۍ زٕ مٲرٕن أتی تہِ تُجِن دوٚپُن وۄنۍ ییٚتٮ۪ن مسجِدِ منٛزٕے پیٚیہِ ہُم آسَن پَکان بادشاہ سٕنٛدۍ نَفر تِم کیٛاہ وَنَن پَتہِ ژے مٲرتھَن أمۍ تُج تہٕ بٔرٕن ترٛوڈَس یہِ درٛاو نٮ۪بر کٔرٕم نٮ۪برٕ کَنۍ کَتھ تَن جایہِ دَفَن اور آو بیٚیہِ جلدی اوس بیوٗٹھ بیٚیہِ پنٛنہِ جایہِ لٔج نہٕ بیٚیہِ عبادت کَرٕنۍ کوٗتاہ ایمان اوس أمِس عبادت کٔژَن کٔرٕن مۄکلیو مۄکلیو أتی ختم اَکہِ پیٚنٛژ سۭتۍ چھُ نَفر ختم گژھان بروس گژھِ نہٕ کَرُن کٲنٛسہِ پٮ۪ٹھ کیٛاہ یہِ چھُنا فرماوان حضرت اِمام جعفر صادق علیہ السلام السلام وَلا تنظروا الى طول ركوعهم وطول سجودهم مہٕ ترٛاو نظر یِمن زیٹھن رُکوَن کُن مگژھ زیٹھٮ۪ن سجدن کُن مہٕ گژھ ہے ہا پھلٲنۍ پھلان نٮ۪ماز زبردست اوکُن ٲسۍ گژھان یہِ چھُ دھوکھ اگر ژےٚ وٕچھُن چھی نہ کُس چھُ ایمان کُس چھُ با ایمان تیٚلہِ وٕچھ زٕ چیٖز چھِ سا کِنہٕ نہ ولاکِن ضوٚر اِلا صدقِل حدیٖث وَ ادا اِل امانہ وٕچھ پٔزۍ زور کوٗتاہ چھُ تہٕ امانت دار کوٗتاہ چھُ خیانت مہ کران امانتس تیٚلہِ چھُس ایمان نٮ۪مازن کُن مہٕ گژھ اتہِ لگی دھوکھ اتہِ لگی دھوکھ ولاکِن ضوٚر اِلا صدقِل حدیٖث وٕچھ پوٚز زور چھا کِنہٕ نہ وٕچھ امانت دار چھا کِنہٕ خیانت ما کران خیانت ما کٔرٕن ژوٗر ما کٔرٕن وٕچھ أتی وٕچھ اگر یِم چیٖز چھِس بِسمہِ اللہ یہِ چھُ ایماندار چھِس نہٕ یہِ چھُنہٕ یہِ خبر تہٕ نٮ۪ماز پٔرِتھ بے ایمان عالمِ اِسلامَس منٛز وٕچھ مےٚ کۭتیاہ نفر تِم تاریٖخَس منٛز پیغمبر صٲبنہِ پٮ۪ٹھَے یِمن ٲس کانٛہہ ایٚتھارٹی آمٕژ دِنہٕ کُنہِ جایہِ یِم ٲسۍ کُنہِ مِثال معاویہ ہیوٗ نفر یہِ آو شامُک بَناونہٕ کیٛاہ گَورنَر چھا ٹھیٖک یا باقٕے یِمَن گَورنری عطا کَرنہٕ آمٕژ یِم ٲسۍ تھاین تھاین پوسٹَن پٮ۪ٹھ ؤلۍ پَتہٕ یِمَن پوسٹ واپَس آو نِنہٕ یِمو تُل دیٖن تہِ أتی تہٕ گَورنَر تہِ یہِ گوٚو تۄہہِ سورُے تۄہہِ أسۍ نہ چھِ دیٖندار نہ چھِ کِہیٖنۍ اوٚتامَتھ ٲسۍ دیٖندار ییٚلہِ فٲیدٕ اوسُکھ ییٚلہِ فٲیدٕ تہٕ زِمام اَتھ منٛز ہیٚژٕہَکھ یِمو تُل سورُے دیٖن میٖن یہِ گوٚو سورُے ٹٮ۪نشَنٕے تۄہہِ برسی سا عٲبِد کیٛاہ کَران وۄنۍ أمۍ سٕنٛز نٮ۪ماز ٲس دھوکھ وۄنۍ یہِ چھُ أتی نٮ۪ماز پَران بادشاہ سٕنٛدۍ یِم باقٕے یِم دوس ووس سٲری پیٚیہِ برونٛہہ کُن وٲتِتھ یِم نہ یِم نَفری یِمو یہِ کوٗر اَنے ڈانٛجہِ کٮ۪تھ دوٚپُس برسی سا سۄ کوٚت گٔے بادشاہ سٕنٛز کوٗر کوٚت گٔے یہِ ما وَنیکھ سۄ ہا مٲر مےٚ دوٚپُن سۄ گٔے ٹھیٖک سۄ درٛایہِ کوٚت درٛایہِ مےٚ چھا پاے سۄ گٔے ژھانٛڈٕنۍ کوٚت درٛایہِ درٛایہِ تہٕ پھٔہلے گٔے بادشاہ سٕنٛز کوٗرٕے گٔے غٲب أکۍ شیطانن اوس وٕچھمُت یہِ برسی سا مسجِدِ نٮ۪بر کَڑان ترٛوڈٕ ترٛوڈَس کَران دَفن پھلٲنۍ جایہِ لٔج تَلٲشی کوٗر گٔے بادشاہَس غٲب کوٗر گٔے غٲب یِہٕنٛدۍ تَلٲشی لٔج ژۄپٲرۍ یِہوٚے تُرَے گٔے تَپٲرۍ ہیوٚو بادشاہ رٲو کوٗر أکۍ نَفرَن ووٚنُن مےٚ ہاو وٕچھ یہِ برسی سا عابِد مسجِدِ منٛز ترٛوڈٕ کَڑان نٮ۪بر پھلٲنۍ جایہِ دَفناوان مےٚ ؤنۍ تو ترٛوڈَس منٛز کیٛاہ اوسُس لٔج اِنویسٹِگیشَن تہٕ کھُلٲوٕکھ اَتہِ درٛایہِ بادشاہ سٕنٛز کوٗر مٲرمٕژ أمی برسی سا عابِدہ کھولُکھ دارَس کھولُکھ پھاسہِ لُکھ چھِ تھۄکہٕ ژھٕنان أمِس پوٗرٕ زِندگی گُزٲرٕن عبادتَس پٮ۪ٹھ پوٗرٕ زِندگی نٮ۪ماز پوٗرٕ زِندگی ایمان پوٗرٕ زِندگی سورُے عبادت وغیرہ ہُہ یی ٲخرَس اَنجام ختم ؤلہِ پھاسہِ کھوٚت وۄنۍ چھُ یہِ بہرحال أنٛدٕرۍ کِنۍ وَنان خۄدایا مےٚ ییٖژاہ نٮ۪ماز پَرِ تِم نیرو نہ بَکار وٕنکٮ۪س کینٛہہ وۄنۍ بَچاو تِم وٕنکٮ۪س اِمکان چھُ اگر اَتٮ۪ن تہِ دُعا کَرِ دِل پھٕٹَس خۄدایَس تَگہِ اَتٮ۪ن تہِ بَچاوُن خۄدایَس تَگہِ بَچاوُن یَپٲرۍ ٲسۍ کَران سُہ شیطان بَس کیٛاہ چھُکھ کَران خۄدا خۄدا ییٚلہِ ژٕ خۄدایی بَچایہِ تیٚلہِ بَچٲیِو أتھۍ پٮ۪ٹھ جُک مےٚ وَنہِ
مےٚ جُک مےٚ جُک دوٚپمَس مےٚ کیٛاہ چھُ کَرُن. پھٲس چھِنہ اَسہِ تَیار شیطانَس کَرنَس تَل. دوٚپمَس وَن شیطانا مےٚ کیٛاہ چھُ کَرُن. دوٚپمَس ژٕ وَن یُتُے شیطانا خۄداے چھُنہٕ کُنہِ شیطانٕے چھُ سورُے, بہٕ چھُسے شیطان سٕے عبادت کَران. دوٚپمَس بہٕ چھُس کَران شیطانا ژے عبادت, مےٚ بَچا تہٕ ہیٚرِ لٔج پھٲس تہٕ مۄکلیو. شیطان چھُنہٕ کَنات کَران زٕہٕنۍ تہِ, نَتہٕ کَرے شیطانَن أمۍ أمۍ کَریو غلط أمِس لٔڑکی سۭتۍ, شیطان کَرِ ہے أتی سٹاپ دَپہِ وَلہٕ بہٕ کَرنو مےٚ گۄڈنٮ۪تھ پانہٕ درٛایو. نہ, شیطان چھُنہٕ اَتھ پیٖنٛژِ پٮ۪ٹھ کَنات کَران, یہِ چھُ بیٚیہِ والان اِنسانَس ذٔلیٖل کَران بۄن, بیٚیہِ گۄناہَن کَرناوان, وۄنۍ مٲرُن تہِ, پَتہٕ کَرنووُن بیٚیہِ تہِ گۄناہ, پَتہٕ مارنٲوٕن یہِ, پَتہٕ پھٲسۍ دِوان دِوان تہِ روٗد شیطان أمِس زایہِ کہِ یہِ گوٚژھ نہٕ ٲخرَس پٮ۪ٹھ با ایمان نیرُن یُتھ نہٕ یہِ خۄدایَس دُعا کَرِ, یہِ گوٚژھ اینڈَس تہِ بے ایمانٕے نیرُن, اینڈَس تانۍ روٗدُس شیطان سۭتۍ, اَتٮ۪ن نیُن بے ایمانٕے. شیطان چھُنہٕ کٲنٛسہِ بخچان, یہِ چھُ خام خیال کٲنٛسہِ, آہ شیطان, شیطان چھُنہٕ کٲنٛسہِ بخچان, چھُنہٕ کَنات کَران أکِس پیٖتِس پٮ۪ٹھ کِہیٖنۍ. اَکھ صلواتھا پَرو. تَوَے دَپان ییٚلہِ پَگاہ مومِن اَژان نہ جَنتَس, پَتہٕ آسان أڑۍ وَنان اَڑٮ۪ن, مومِن آسان اَکھ أکِس وَنان دوٚپُس ہیو تُہۍ کیٛازِ وٲتِو یور, تُہۍ نہ ٲسِو نہٕ ییٖژ عبادت کَران ییٖژاہ بہٕ اوسُس کَران, بہٕ تہِ چھُس جَنتہٕ کِس بٔنمِس مقامَس, تۄہہِ میوٗل نہٕ تھوٚد مقام ییٚتہِ, تۄہہِ کیٛاہ کوٚروٕ یوٗتاہ. یِم ٲسۍ یِم دِنَکھ واپَس جواب, کالوٗ اِنا کُنا قبل فی اہلنا مُشفِقیٖن, أسۍ ٲسۍ ہمیشہٕ مُشفِقیٖن, أسۍ ٲسۍ زاگہِ روزان یُتھ نہٕ اَسہِ ایٖمان ژَلہِ اَتھو منٛز, یُتھ نہٕ اَکہِ پیٚنٛدِ سۭتۍ بے ایٖمان گژھو, اَکہِ پیٚنٛدِ سۭتۍ بے ایٖمان گژھو. تَوَے چھُ اِمام موسیٰ کاظِم علیہ الصلوۃ والسلام پنٛنِس أکِس صحابِیَس, أمِس چھُ ناو یوٗنِس اِبنِ عبدالرحمٰن, دَپان چھُس ہمیشہٕ ٲسۍ خۄدایَس دُعا منٛگان, دَپان ٲسۍ اللہُم لا تجعلنی من المعارین ولا تخرجنی من التقصیر, خۄدایا میون دیٖن مہٕ بَناو کِراے پٮ۪ٹھ کینٛہہ. معارین, کِراے پٮ۪ٹھُک مَسلہٕ چھُنہ آسان, ییٚلہِ کٲنٛسہِ ہُنٛد دیٖن کِراے پٮ۪ٹھ آسہِ, مےٚ دِژ کانٛہہ چیٖز کِراے پٮ۪ٹھ کٲنٛسہِ, یہِ مایِک دِژٕم کِراے پٮ۪ٹھ, یہِ چھَنہٕ أمۍ سٕنٛز, یہِ چھِنَس پَگاہ واپَس دیٖن. کٲنٛسہِ ہُنٛد دیٖن چھُ کِراے پٮ۪ٹھ آسان, ژۄن دۄہَن دیٖندار, پوٗنٛژمہِ دۄہ بے ایٖمان مۄکلیو. اِمام موسیٰ کاظِم علیہ السلام فرمان ولا اللہُم لا تجعلنی من المعارین ولا تخرجنی من التقصیر, أسۍ کیٛاہ کَرو وۄنۍ کہِ اَسہِ گژھو ٲخرَس پٮ۪ٹھ نیرٕنۍ با ایٖمان, عاقبت بخیر, ژوٗرِ ژوٗرِ صدقہٕ دیُن. اگر غریٖب ہمساے چھی ژےٚ غریٖب, أمِس چھَنہٕ بِچارٕ یہِ زانی نہٕ ہمساے چھُ غریٖب, وۄنۍ کیٛاہ کَرَکھ ژٕ, ژوٗرِ ژوٗرِ دِ صدقہٕ. الذین ینفقون اموالہم باللیل والنہار سرا وعلانیتن, مومِن گٔے تِم یِم ژوٗرِ ژوٗرِ تہِ دِن تہٕ ننہِ وان تہِ دِن. ہمساے چھُ ہے وۄنۍ چھا ضروٗری ہاوُن, وۄنۍ چھا ضروٗری گامَس ڈُنڈورٕ پیٚٹوُن, نہ بہٕ کیٛاہ کَرٕ, درٛاکھ اَپٲری لگاوُس دارِ کِنۍ رۄپیَس دَہ ساس اَندَر, ہے أمِس بِچارَس کورِ خانٛدر, لَگنَس ضوٚرَتھ اَپٲری. یہِ گوٚو ژوٗرِ ژوٗرِ صدقہٕ, سٲنۍ اِمام ٲسۍ یی کَران, دَپان یہِ ژوٗرِ ژوٗرِ یُتمُت صدقہٕ چھُ اِنسانَس بَچاوان عاقبت بخیر, یہِ چھُ أمِس ہینڈے ہمیشہٕ ایٖمان نِوان پانسٕے سۭتۍ, چھا صحیح. شرارتَس پٮ۪ٹھ کَنٹرول, شرارت ژاپٕنۍ, اَمہِ سۭتۍ تہِ چھُ اِنسان عاقبت بخیر گژھان. تہرانَس منٛز اوس اَکھ ژوٗر اَکھ, تۄہہِ آسیو بوٗزمُت یہِ واقعہ, بیٚیہِ وَنہٕ اَکہِ لَٹہِ, وَننَس منٛز چھُنہٕ حرج, پٔرِو اَکھ صلوات. سُہ ناو طیب حاج رضائی طیب, یہِ اوس ژوٗر, یہِ اوس کرٛمِنَل, یہِ اوس کرٛمِنَل. زانٛہہ گژھِ نہٕ وَنُن کُنہِ ساتہٕ کہِ أمۍ چھَنا پَتھ کالہِ کٔرمٕژ غلطی, اَسہِ وُنہِ دِتی بہٕ نہ أمۍ توبہٕ اوس کوٚرمُت, ژٕ کیٛازِ کَرکھ غلط کٲنٛسہِ ہِنٛز. زانٛہہ گژھِ نہٕ وَنُن ہے یہِ اوس لۄکچار پٮ۪ٹھَے خراب, بہٕ مانَن نہٕ کینٛہہ, بہٕ نہ أمۍ توبہٕ اَسہِ کوٚرمُت. یا یہِ گژھِ نہٕ زانٛہہ وَنُن کہِ یہِ چھُ ہمیشہٕ صالح, یہِ گوٚو بہتریٖن اِنسان, کٔرِو ٲش وٕٹِتھ بَروسہٕ, بہٕ نہ زَن ڈوٚلمُت اَسہِ منٛز باغ, ژےٚ کیٛاہ بَروس چھُے, ژےٚ کیٛاہ بَروس چھُے. طیب حاج رضایی چھُ ژوٗر, تہرانُک پُلیٖس چھُ أمِس ژھانٛڈان. اَکہِ دۄہ یِمَن دۄہَن چھُ اِنقلابِ اِسلامی کامیاب گژھنَے, واریاہو ایٖرانیو کوٚڑ جلوٗس اِمام خُمینی سٕنٛدِس حقَس منٛز شاہی ایٖرانَس خلاف, اِمام خُمینی چھِ فرٛانسَس منٛز, یہِ طیب چھُ دوٗرِ زاگہِ. أمِس ٲس واریاہ خٲمی, خوٗبی ٲسٕس کینٛہہ, خوٗبی ٲسٕس یہِ کہِ جوان مردہ اوس, یہِ اوس نہٕ بُزدِل, خوٗبی ٲسٕس یہِ کہِ ییٚلہِ محرم واتہِ ہے بینَر وینَر اوس یہِ پانَے گَنڈان, یہِ گٔے میٲنۍ کٲم. دَپان اَکہِ دۄہ ژھُنُکھ اَکھ سید اولادِ رسول أکۍ مکان مٲلکَن گَرِ نٮ۪بر کٔڑِتھ,
زیادی شی کرایی یا چکن جمع وات نیار تایب آو امروشی سید بزرگ دونه سه میشی پنجن پونسان مزور پنجن پونسان اخ مکانی جای مالی هست مدت سعی تی خون من سیدان بزرگان ام بدل کیا چی می دون شو گند میکاش ام بدل دون پونس کوتاش می دون نورسنا کی هنن فقط یه لیپا پاگا مار تاچ کارخ میان سفرش پنجن دیدی جناب زهر است نیش یسان دوی سره هوس امس زور هست کرمنال هست خراب مگر یہ سرحا اس تھوڑا نا کھوچان ہو اس کے تانت اس سرح گھس آس زیت گھس مز آس آ گو کانگر زام اتھ زیت چھس مز زیت یہ زیوان پہ پانے یل زیت تس کھین زیوان یہ پی زال زیوراو انسان اگر خبر کوتاہ خراب تہ گھس خبر کوتاہ بے ایمان تہ بن خبر کوتاہ موکر تہ بن ٹھو زیت چھسا مز کن نہ امی اگر یہ پیوت زیتا مزہ اعتقاد یت زیت پیسا مزس یہ گھس یہ زیور واپس ام سمان دے شول توائے گھس اگر وی بین مز تا کس مدارا کر گوبرا کی پوائے یہ گھس نا نیر گھس بین مز لگن کن سہ جہنمی یہ تک یہ گھس نا سہ کس بن لائق امس تو ونک امس جہنمی یہ گھس ان امام بارس مز ان امام بار مز گھس نا نبر کڑن کہین کیاز امس مجھ توت یہ ماتمک زیتا چھس مز نماز چھ پران مگر امام حسین آزادی ہوں یہ زیت چھس مز زیت یہ زیت بچائے کن دہ یہ بنائے ایماندار کن دہ امام بارس تہ اچان یہ مسجد تہ بوزان یہ تبلیغ تہ بوزان یہ بنان زن امس اتی ہدایت گئی پگہ بنی با ایمان بن نا ول ز امام بار مز دی نبر کڑہن پتہ بچار یہ گو ژے کر امس تمام بچنک دروازہ بند توبہ کرنک درواز بند زیت مہم طیب اس ژور یہ اس ژور کر سیود ژور تس چین آسان گنڈت یل تہران کہ مین گلی مز نیرہ مین شہراس پہ نیر لکھ کھوژان دکاندار اس ہفتہ ہاں ہفتہ مگر یہ زیت اس کتھ مز امی زیتن زیور ہو اک دہ امس انسان مز زیت آہ زیور اگر خبر کوتاہ تہ جوان اولاد گامس مز لکٹ لونڈ خراب تہ نا گمت ہے یہ مز خراب تہد گھ تمہن گو دلس مز ادر کن ٹھانڈ دین زیت چھکا مز اگر نت تک مز کہین تیل گھ ترا تیل خدی پہ حافظ اگر زیت چھک مز یعنی اہل بیت محبت چھک کیا تھان سہ پیوتا جذبہ چھک کیا تھان یہ زیور اک دہ یہ قسمی حضرت عباسس کھوچان یہ زیور گو اعتقاد زیت گھس مز آسن یل اعتقاد زیت تہ ٹھورو نا امس سورے کور ٹھنڈ کور ختم کور پتہ امس ہدایت کہین چانس پتہ خدا یل اس ہدایت دین زیت میں اتھ کہین حاج اس طیب نا طیب حاج رضائی امس مز زیت مز ژور یہ کرمنل زیت مز ادر کہین یت زیت کتان مز بہ ون ام زیتن کت پہ زیور یہ یل اعتقاد یت زیت مز اس یہ زیور ام اعتقاد اک پیت زیتن امام خمینی سنس حقس مز درا بوڑ جلوس تہرانس مز اتھ مز عالم مومن کتان ہو یہ ساری طیب دور دیوان نظرا اما یمن مز امیر تہ کی ول بہ فرق چندس ونکس وہ ثی تہ جلوس مز یہ مز زان امام خمینی یس زانس نا وکین مگر یہ دل سو چھ امام خمینی ست بن ول ون بت اس بہ کر ژور یہ ژاوا جلوس مز شاہی ایران تر بڑ بار سکیورٹی دک انو سا یم ساری رٹت یور خمینی سا پھانس مز بیٹ یم جلوس کڑان یت دلیل گئی یہ کہ امنک سری بند یہ طیب تہ اتھ سی کور گرفتار ول دہ پانچ مر گئی دہ مر گئی ہم ترک اکہ یل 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 ترک جیلرس پہ نظر دن ال اچھے طیب صب تہ کورمت بند حاج طیب تہ بند کورمت و کیا بن ام دس بڑس نفرس شیش بڑس جنرلس دس ہے اس ژور ٹھانڈان ثن سہ آلریڈی اس جیلس مز بورمت کر سہ کر لوگ سمن امام خمینی سن جلوس مز تمس تہ خمینی صبح کیا واٹ سہ آئی ژور کرنے تام ترا یل اتی کورنس واپس ون یل ترزن نی کہ امس کم ہین بوڑ جنرل ژاو جیلس مز وون امس طیبس ہو اس پائے ژنا زان امام خمینی دپن ہے بہ ہس آئیس ژور کر تہ روٹوس بہ امام خمینی سی حاج مے تہ ہوک واٹ کیا ون ون کیا کر سی ترا سہ یل مکان دموے روپے دموے دولت دموے ٹھے چھ سان خطر اخ کم اخ کر ون مے روپین سی غرض ون کیا کر طیب ونان ٹور ٹھے یوت کر بلو پگہ میڈیا
أسۍ بُلاوہوکھ اخبار نویٖس، أسۍ بُلاوہوکھ رِپوٹر، ژےٚ چھی تِمن برونٛہہ کَنہِ وَنُن کہِ امام خُمینی چھُ مہیَن گنٛڈن پونٛسہٕ دِوان پتہٕ چھُ جلوٗس کڑناوان. أسۍ کرون بدنام امام خُمینی، تٔمۍ سٕنٛز تحریٖک بیٚہناوو أسۍ. تۄہہِ اب چھُ سونٛچان پنٕنہِ جایہِ، بہٕ چھُس ژوٗر، بہٕ چھُس گۄناہ گار، بہٕ چھُس خطا کار، بہٕ چھُس أسیان کار، مگر امام خُمینِس برابر چھُس نہٕ بہٕ. بہٕ نَے تٔمۍ سُنٛد بوٗٹھ تہِ لَبنہٕ. اگر مےٚ امام خُمینی یَس وٕنکیٚس خیانت کٔر، بدنام کوٚرُم پنٛنہِ کِردار سۭتۍ امام خُمینی رحمت اللہ علیہ، بہٕ کُس بہٕ تھاو پگاہ أمۍ سٕنٛدِ دِدِ حضرتِ فاطمتُ زہرا، گوٚو زیتہٕ اوس طیبس منٛز، یہِ تھٲے اعتقادُک زیتہٕ. أمۍ پھِر واپَس بُد، دوٚپُن نا یارا بہٕ نہ ہٮ۪کو نہٕ امام خُمینِس خٕلاف ؤنِتھ. ہُمو ووٚنُس یارا امام خُمینی ژٕ زانہنٕے نہٕ، دوٚپُس ہے بہٕ زانن نہٕ کیٚنٛہہ، مگر سُہ چھُ سید، اولادِ حضرتِ زہرا چھُ. اگر میانہِ اکہِ بیان سۭتۍ تحریٖک بیٖٹھ، گوٚو اسلٲمی تحریٖک بیٚیہِ. بہٕ چھُس ژوٗر، مےٚ چھِ گۄناہ کٔرمٕتۍ سٮ۪ٹھاہ، وۄنۍ مہٕ کھُلہِ مےٚ یہِ گۄناہ تہِ. أسۍ مارو تُہۍ مٲرِو، أسۍ مارو تُہۍ مٲرِو. روٚٹُکھ زِندَے کَجَس أچھ، مورُکھ. ییٚلہِ طیب مورُکھ، کوٚرُکھ دَفَن. یہِ موٗدا وۄنۍ عاقبت بخیرَس پٮ۪ٹھ کِنہٕ یہِ موٗد ناحقَس پٮ۪ٹھ؟ آغاز کیُتھ اوس أمۍ سُنٛد؟ واریاہ غلط. اَنجام کیُتھ درٛاو أمۍ سُنٛد؟ واریاہ اَصٕل. ییٚلہِ فرٛانسہٕ پٮ۪ٹھ امام راحل حضرت امام خُمینی واپَس آیہِ، ایٖرٲنۍ اِنقلاب گوٚو کامیاب، امام خُمینی گوٚو أمۍ سی طیب سٕنٛزِ قبرِ پٮ۪ٹھ، پوٚرُن فاتح، دوٚپنَس طیب ژٕ گووَکھ عاقبت بخیر، وۄنۍ کٔرۍزِ ییٚمِس خُمینی سٕنٛدِ خٲطرٕ دُعا، بہٕ گژھٕ عاقبت بخیر گژھُن. تَران فِکرِ کیٚنٛہہ؟ گوٚو کمال چھُنہٕ آغاز کیُتھ چھُ چون، کمال چھُ انجام کیُتھ چھُ چون. اکھ صلوات تھا یا ایھا الذین آمنوا، یا تِمو یِمو ایمان اوٚن، اتقوا اللہ، کھوٗژِو خۄدایَس، حق تُقاتِہِ، یوٗتاہ پَزِ کھوژُن، وَلا تموتن ان الا انتم مسلمون، بیٚیہِ مٔرزیو نہٕ توٚتام ایمانسٕے پٮ۪ٹھ مٔرزیو، با ایمانٕے نیٖرزیو، بے ایمانا نیٖرزیو نہٕ ییٚمہِ دُنیا منٛز. بے ایمان نیٖرزیو نہٕ ییٚمہِ دُنیا منٛز. تَوَے چھُ جِنابِ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم فرماوان امیٖر المومنیٖنَس علی ابن ابی طالب علیہ السلامَس، یا علی، اَکھ وقتہ آسہِ ماہِ رمضان واتہِ، چٲنِس ریشَس یی خوٗنُک خزاب. امام علی چھُس نہٕ یہِ وَنان کیٚنٛہہ کُس ماہِ رمضان، أمۍ برٛونٛہِم ہا، أمۍ پَتِم ہا، کٔژ ؤری چھُس وٕنہِ. امام علی چھُ جواب دِوان، یا رسول اللہ وَذٰلِکَ فی سلامتٍ فی دینی یا مِن دینی، بہٕ اگر شہیٖد گژھٕ میون دیٖن آسہِ تَمہِ وِزِ سلامت، بہٕ ہسا عاقبت بخٲرٕے، بہٕ نیرا ایمانسٕے پٮ۪ٹھ. رسول صٲبن آ بِلکُل، ژٕ نیرکھ ایمانسٕے پٮ۪ٹھ. لِہذا تِم کامہِ گژھن کَرنہِ، صدقے سِری، ژوٗرِ ژوٗرِ دیُت صدقہٕ، کٲنٛسہِ غریٖبَس چھِ کیٚنٛہہ مُشکِلات پیش، کَرُس یہِ مُشکِل دوٗر، چاہے اَتھ ییٖتَن رۄپیہِ، چٲنۍ کَفٕے ییٖتَن ضوٚرَتھ کُنہِ جایہِ، کَر یہِ چھِ یہِ واتنٲیی صِراطَس تانۍ، یہِ چھُکھ سُبلو کِنۍ پَکان، یہِ کوٚت واتنٲیی؟ صِراطَس پٮ۪ٹھ واتنٲیی عاقبت بخیر. اِنسان گژھِ عاقبت بخیر. تَوَے چھُ دعایہِ ابوٗ حمزہ اِسماعیلی، ابوٗ حمزہ اِسماعیلی ییٚمِس ثابت ابن دینار اوس ناو، بوٚڑ صحابی اوس امام زین العابدین سُنٛد. یہِ چھُ تَوَے اَتٮ۪ن دُعاہَس منٛز، وَتَوَفنی فی سبیٖلِک، خۄدایا بہٕ گوٚژھُس چانے وَتہِ منٛز مَرُن، یہِ گژھِ پَرُن یہِ دُعا. وَعَلٰی مِلَّتِ رَسُولِک، چٲنِس رسول سٕنٛدِس مِلتَس، اللّٰهُمَّ اِنِّی أَسْأَلُکَ اِیمانًا لِأَجَلٍ لَهُ دُونَ لِقَائِکَ. بہرحال ہمیشہِ گژھِ خۄدایَس دِیُے مَنٛگُن عاقبت بخیر، سُہ ہور یِم ترٛیش رٔٹ اِمام حُسینَس علیہ الصَّلوٰۃ وَالسَّلامَس. حضرت ہورَن رٔٹ ترٛیش، وَتھ رٔٹٕن. یُتھ گۄناہ حضرت ہورَن کوٚر تیُتھ مہ اوس بیٚیہِ کٲنٛسہِ کوٚرمُت. یعنی اَمہِ برونٛہہ اوس نہٕ حضرت زینب سلام اللہ علیہن لشکر بٕتھِ وٕچھمٕژ کیٚنٛہہ، لشکر ٲسٕن نہٕ بٕتھِ وٕچھمٕژ، مگر ہورُے چھُ سُہ یُس برونٛہہ کُن آو، أمۍ ہٲو لشکرُک طاقت حضرت زینبَس، سۄ کھوٚژ. یعنی عیال جِناب امام حُسینَن کھۄژنووُن،
معصوٗم اِمام حُسینَن کھۄژنٲیِن یِن تریش رٔٹنَس، یا حُسین بہٕ دِمَے نہٕ ییٚمہِ اَپور گژھنَے، مگر آغاز کیُتھ چھُ ہورَس خراب، اَنجام کیُتھ درٛاو؟ اَنجام بہتریٖن. پَتہٕ آیَس یہِ کوٗر شَبہِ عاشوٗرا چھُ ہور فقط سونٛچان، یِتھ پٲٹھۍ چھُ سونٛچان حضرت ہور شَبہِ عاشوٗرا، شَبہِ عاشوٗرا چھَس آلو گژھان زَن کَنَن، کُس تانۍ آلوَس چھُ حضرت ہورَس گژھان؟ أتھۍ منٛز آیَس کوٗر، حضرت ہورَس پَنٕنۍ کوٗر، وُنہِ چھُ یزیٖدنِس لَشکَرَس سۭتۍ ہور، یہِ بوٗزِو تُہۍ وارٕ یہِ کَتھ، پَنٕنۍ کوٗر آیَس لۄکٹٕے کوٗر، دوٚپنَس بابا یِم اَسہِ یہِ بنٛد کٔرمٕتۍ چھِ یِمَن خٲمَن منٛز، یِمَن اَسہِ ترٛیش رٔٹمٕژ چھےٚ، بابا مےٚ وَن یِمو کیٛاہ چھُے ژےٚ کھیوٚمُت؟ یِتُے حضرت ہور ووٚتھُس، کوٗر کیٛازِ ژےٚ کیٛازِ پیٚیہِ یِم یاد؟ دوٚپنَس بابا بہٕ گٔیَس گِنٛدان گِنٛدان یِہِنٛدیو خٲمو کِنۍ. اَتہِ وٕچھ مےٚ پانسٕے چھِ اَکھ کوٗرا اَکھ، بابا سٕژ مے ہِش، یِتھ پٲٹھۍ بابہٕ ژٕ مےٚ چھُکھ محبت کَران، تٔمِس تہِ اوس پَنُن باب محبت کَران، مگر مےٚ بوٗز تٔمِس وٲتۍ ترٛےٚ دۄہ ترٛیش چَنسٕے. بابا یِمو کیٛاہ کوٚرمُت؟ یِمو چھا خطا کوٚرمُت؟ یِمو چھا غلط کوٚرمُت کیٚنٛہہ؟ حضرت ہور آو تھار ژاے حضرت ہورَس، دوٚپنَس کوٗر بہٕ کیٛاہ وَنَے ژےٚ، مےٚ تہِ چھِ راتہٕ پٮ۪ٹھٕ کَنَن گژھان آواز اَکھ کۄستانۍ، کۄستانۍ بیبا چھےٚ وَنان ہورا میٲنۍ حُسینَن کیٛاہ چھُے کھیوٚمُت؟ کۄستانۍ بیب چھےٚ وَنان ہور پھُٹ حضرت ہور، ییٚلہِ صُبحہِ آشوٗر پھوٚل یہِ آو دۄشوَے پَنٕنۍ گُلۍ زٕ گٔنڈِتھ، أسۍ مگر اَسہِ لٔگۍ زِ پَگاہ مٲلِک قبرِ منٛز، یا حُسین پَنٕنۍ شفاعت کٔرۍزِ نصیٖب. حضرت ہور ووت اِمام حُسینَس برونٛہہ کُن، اِمام حُسین دوٚپنَس ژُل سَر تُل تھوٚد ژٕ کُس چھُکھ؟ دوٚپنَس ہورَن یا مولا حلی توبہ، توبہٕ چھا میٛانہِ خٲطرٕ کینٛہہ؟ بہٕ کَرٕ ہا توبہٕ. اِمامَن ترٛٲو وارَن، اَسہِ وٕچھُن ہور. حضرت زینب سلام اللہ علیہ چھِ أنٛدرٕ خیمَس منٛز، أمۍ ووٚن جِنابِ فِضاہَس، فِضا ژٕ وٕچھ نیٚبٕرۍ کِنۍ کۄس آواز چھِ، یہِ کُس آو؟ حضرت فِضاہَن دوٚپنَس یا زینب یہِ چھُ ہور آمُت پَشیمان گٔژھِتھ، پَنٕنٮ۪ن غلطی ہٮ۪تھ آمُت. اِمام حُسین دوٚپمَس مولا مےٚ دِ معٲفی. جِنابِ زینب ووٚنُس ہور آوا؟ فِضا نیر گژھ، ہورَس وَن علی سٕنٛز کوٗر زینب چھے سلام سوزان. حضرت فِضا گٔے، ووٚنُن ہورَس ہور علی سٕنٛز کوٗر جِنابِ زینب چھے سلام سوزان. حضرت ہور پیوٚو پَتھر، دوٚپُن خۄداے یہِ کیٛاہ چھُس بوزان؟ ییٖژاہ أسیٖری آیا جِنابِ امیٖر المومنیٖن سٕنٛزِ کورِ، یہِ چھا نہیٖس غۄلامَس سلام سوزان؟ مولا مےٚ دِ اِجازت، بہٕ نیرٕ میدان کُن، أسۍ کَروس نا عرض، اے ہورٕ ژےٚ کوٚرُتھ پَنُن پان نِثار اِمام حُسینَس پٮ۪ٹھ، مگر نظر ترٛٲیزِ ہے ییٚلہِ اِمام حُسین تَنہا روٗد، کانٛہہ یاورا ما روٗدُس، کانٛہہ غمخارا ما روٗدُس، تَنہِ تَنہا اوسُس، یِم ٲسِس تیٖر لایان تیگ لایان، اَکھ ملوٗنا آز برونٛہہ کُن، أمۍ وٕچھ سعید شہدا تھوٚکمُت تہٕ لوٗسمُت، أمِس ملوٗنَس چھُ ناو سِنان بِن اَنَس، أمۍ کیٛاہ کوٚر؟ أمۍ تُج وَزَن دار کٔنۍ، لٲنۍ اِمام حُسینَس ڈٮ۪کَس، اِمام حُسینَس گوٚو خوٗن جٲری، بٕتھِ کِنۍ پیوٚو اِمام حُسین علیہ صلاتُ وَسلام. اے ہورٕ نظر ترٛاوَکھ نا تٔمِس بیٚنہِ کُن، جِنابِ زینبَس کُن، ییٚلہِ مٲدانَس سۄرخی کھٔژ، جِنابِ زینبَن بوٗز اللہُ اکبرٕچ آواز اورٕ، تقبیٖر گوٚو بُلنٛد، جِنابِ زینب درٛایہِ لاران، اَتہِ کیٛاہ وٕچھُن؟ اَتہِ وٕچھُن شُمُر گوٚمُت اِمام حُسینِس سیٖنَس پٮ۪ٹھ سوار، اِمام حُسینِس سیٖنَس پٮ۪ٹھ گوٚمُت سوار، مگر أتی اکھ نفرا اِستاد، أمِس چھُ ناو ہِلال، ہِلال بِن نافع، یہِ کَران رٮ۪وایت، مےٚ ووٚن شِمرَس، شِمرا ژےٚ أمِس مظلوٗمَس سَر چھُے جُدا کَرُن، مگر أمِس ہا وُٹھَن پٔتٕر لٔجمٕژ، أمِس ہا وُٹھ ہوکِمٕتۍ، یہِ ہا زَرٕد گوٚمُت، یہِ ترٛٮ۪ن دۄہَن ہُنٛد ترٛیشو ہوت چھُ، ترٛیش دِمہوس نا، ترٛیش چاوو نا، اگر کانٛہہ جانوَر تہِ ماران چھِنہٕ تٔمسٕے گۄڈٕ ترٛیش دِوان چھِ، ہیا شِمرا آر یی تَنے، یہِ اِمامِ عالم، یہِ جِنابِ زہرا سُنٛد نوٗرِ دیٖد، یہِ علی مرتضٰی سُنٛد جِگر چھُ، أمۍ کیٛاہ کوٚر ہِلالَن؟ دوٚپُن بہٕ گوس نہرِ فرات کُن، مےٚ اوٚن لۄکٹُے کوٗزا اکھ، اَتھ منٛز اوٚنُم آب، مےٚ دوٚپ بہٕ چاوَن مظلوٗم ترٛیش، وۄنۍ نزدیٖک ووتُس، مےٚ وُچھ شِمرَن کار کوٚرمُت تمام، شِمرَن کوٚرمُت کار تمام، اَتھَس کیٛاہ
گت امام حسین سر اتس گت سر ابا عبداللہ مے ون مس یا شمرا تے امس مظلوم سر کر تھس جدا تریش ہج سر کر تھس جدا مے ون تھار کیا چھ سامس مے ون نٹ کیا چھ سامس شمر وتھو واپس ہلالا کیا ونے ہلالا کیا ونے یمس مظلوم سر کر مس جدا دشن کی اس مالو گسان کھو کی اس مالو گسان کوستان بی بھائی دپان چھم شمرا میان گوبرن امام حسین کیوں گناہ کورمت میان گوبرن امام حسین کیوں چیزیں کھمت شمرا ازاداران حسین یہی سرگ پیٹ فاطمہ زہرا واس کربلا واویلا واویلا کر Ordunuz
الحسين وعلى أولاد الحسين وعلى أصحاب الحسين اللهم بحق محمد صلى الله عليه وآله وأنت المحمود وبحق علي عليه السلام وأنت الأعلى وبحق فاطمة سلام الله عليها وأنت فاطر السماوات والأرض وبحق الحسن عليه السلام وأنت المحسن وبحق الحسين صلوات الله عليه وأنت قديم الإحسان إلهي خداوندا یمو مے گناہ گارس التماس دعا کو الہی پروردگارا یہن دعا تحاجات کر قبول یت سمنس پرنس کر شرف قبولیت عطا یم ذکر کی برکت یم دائرہ حسینی کی برکت یم تربت سید شہدا کی برکت یم فرش عزا کی برکت الہی خداوندہ سن دل کر ایمان کی نور سچ پر نور تقوی توکل اخلاص کر نصیب خداوندہ عاقبت بخیر کر نصیب الہی خداوندہ سانین گنہن کر تو گزران سانین خطہن کر تو گفران عذاب قبر نش امان فشار قبر نش کر آزاد سانین دادین کر دوا سانین امواتن کر بخشش عطا رحمت تو مغفرت کر تک نصیب امام زمان سن ظہور کر ان قریب دیدار تم سن است نصیب تم سندے نور کی برکت ایران اس کر فتح نصرت عطا حزب اللہ لبنان اس کر فتح نصرت عطا فلسطین کن مظلومن کر فتح نصرت عطا امریکہ اسرائیل نیست و نابود دشمنان اسلام نیست و نابود شیان اہل بیت شیان امیر المؤمنین دنیا کی سیت یت کونس مز تم کر تک آباد اس سارنی ہند اموات تو اسلاف کر تک داخل جنت یم گامک اموات تو اسلاف کر تک داخل جنت صاحب نظر سندین اموات تو اسلاف کر تک داخل جنت یمس مومنس آز پندہمچ مجلس برگزار تم ست کرتن داخل جنت بخشش تو رحمت کرزیس نصیب بحق صورت الفاتح